مقصد خٲطرٕ أسۍ ییٚتٮ۪تھ جمع چھِ، سُہ گوٚو نکاح خوٲنی ہٕنٛدِ سلسلہٕ۔ اللہ تعالیٰ کرِ یِمن دۄنوٕنی دَرٮ۪ن اتھ رشتس مضبوٗطی تہِ عطا، تہٕ بیٚیہِ کرٮ۪کھ پانہٕ ؤنۍ اتفاق تہِ عطا، تہٕ اتفاق اتحاد تہِ عطا، تہٕ یہِ نکاح بنہِ یِمن دۄنوٕنی خاندانن ہٕنٛدِ خٲطرٕ مِلژارُک بٲعث۔ یہِ دُعا کرو أسۍ۔ تہٕ بہٕ کرٕ تۄہہِ سارنٕے گُزٲرِش، بہٕ نِمہٕ نہٕ زیادٕ ٹایم کینٛہہ، مگر محفلِ نکاحُک ادب تھاوو أسۍ سٲری ملحوظ نظر۔ یتھ منٛز چھُ قرآن یا حدیث مبارکُک تفہیٖم یا ترجمہٕ یِوان بیان کرنہٕ، تہٕ اتھ چھُ پنُن اکھ ادب تہٕ امیُک چھُ پنُن اکھ لحاظ، تہٕ بحیثیت مسلمان پزِ اسہِ یہِ امیُک لحاظ کرُن۔ أنٛدرٕ نٮ۪بر کرو نہٕ کینٛہہ، کمٕے ٹایم دِمو، مگر قدرٕ سان بوزو تہٕ قدر کرِ پروردگارِ دو عالم۔ تُہۍ اگر دروازٕ تل یِکُن ییٚمہِ سایڈٕ تٔرِو تُہۍ ییٚتٮ۪تھ ییٚمہِ سایڈٕ دروازٕ پٮ۪ٹھ ؤتھِو سا سٲری ییٚمہِ سایڈٕ، ییٚتٮ۪تھ یپٲرۍ چھِ جاے، ادب چھُ یی۔ اور اگر کانٛہہ یی سُہ بیٚیہِ پتہٕ ؤتھِو تُہۍ یِکُن، ؤتھِو اصل پٲٹھۍ۔ درود شریف اکھ پرو أسۍ سٲری، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ نکاحٕچ اہمیت چھِ کینٛہہ سٲنِس اُمتس اندر۔ حدیث مبارک اکھ چھُ، یُس سارنٕے اَسہِ پتہ تہِ چھُ، نبی پاک صلی اللہ تعالیٰ علیہ وسلمو فرمو، بسم اللہ الرحمن الرحیم، النکاح من سنتی، نکاح چھُ میون سُنت۔ تہٕ بیٚیِس أکِس حدیث مبارکس منٛز یا اتھ منٛز تہِ چھُ یہِ آمُت بیان کرنہٕ۔ اَمِکۍ الفاظ چھِ، من رغب عن سنتی فلیس منی، ییٚمۍ سا بُتھ پھیُر میانہِ سُنتہٕ نِش یا اِنکار کوٚرُن میٲنِس سُنتس، مُنکِر سپُد میانٮ۪ن طریٖقن، فلیس منی، تہٕ تٔمِس تہٕ مےٚ چھنہٕ کٕہٕنۍ تہِ وابستگی۔ یہِ چھُ فرماوان حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم۔ أکِس مُسلمان سٕنٛدِ خٲطرٕ چھُ یہِ حدیث مبارک واریاہ کٲفی، ییٚتٮ۪تھ پیغمبر علیہ الصلوۃ والسلام کُنہِ شرطس تحت یہِ ونہِ کہِ اگر نہ سا ژےٚ یہِ کٲم کٔرٕتھ تہٕ مےٚ سۭتۍ چھِی نہٕ کٕہٕنۍ وابستگی، تو ایک امتی کے لیے یہ کافی ہے۔ کیازِ ییٚلہِ پیغمبرٕے تٔمِس پننہِ اُمت کہِ دفتر منٛز یا رجسٹری منٛز خٲرج کرِ، تو اس کے لیے ایمانی صورت میں یا شرعی صورتوں میں تٔمۍ سٕنٛدِ خٲطرٕ چھنہٕ کُنہِ جایہِ جایی پتہٕ۔ یتھ اُمتس چھِ أسۍ ونو وۄمید صرف حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم، اور ٲخری سٲنۍ پناہ گاہ چھِ، سُہ گوٚو دامنِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نکاح کہِ انعقاد کہِ حوالہٕ حضور صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد یُتھ فتویٰ صادر کرُن کہ ییٚمۍ نہ سا نکاح کوٚر، سُہ نہ سا گژھِ نہٕ وۄمید تھاوٕنۍ کہ اسے کوئی رشتہ داری مجھ سے ہے یا میرا کچھ لگتا ہے یا میں اس کا کچھ لگتا ہوں۔ ییٚلہِ حضور صلی اللہ علیہ وسلم خود یہ بیان کر رہے کہ مےٚ سۭتۍ چھُنہٕ تٔمِس وابستگی، تہٕ أکِس بحیثیت اُمتی تَگہِ اَسہِ پانے بوزُن شرعن کۭژاہ اہمیت چھِ تیٚلہِ اَتھ نکاحس دِژمٕژ۔ تہٕ دوٚیِم چیٖز اہمیت بیان کران کران چھُ یہِ تہِ آمُت رِوایتن اندر، پرٛٮ۪تھ کٲنٛسہِ پیغمبر صٲبٕنۍ چھِ ژور سُنت روٗدمٕتۍ مرغوب۔ یعنی یِم تہِ پیغمبر، 124,000 پیغمبر، تِمو منٛز زٕ پیغمبر ترٲیِتھ، نکاح کِس بابس منٛز ژور سُنت چھِ روٗدمٕتۍ پرٛٮ۪تھ کٲنٛسہِ پیغمبر صٲبٕنۍ۔ اکھ گوٚو حیا، پرٛٮ۪تھ کٲنٛسہِ پیغمبرس، مایک یتھ کر ایکو، رِپیٖٹ کم، رِپیٖٹ کر کم۔ حیا۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبر سُنٛد زیور چھُ، گۄڈٕنیُک زیور چھُ روٗدمُت، سُہ گوٚو حیا۔ اور سون ٹوٹھ نبی صلی اللہ تعالیٰ علیہ وسلم تہِ اوس حیہُک پیکر۔ تہٕ پرٛٮ۪تھ کٲنٛسہِ پیغمبر سُنٛد چھُ روٗدمُت یہِ حیا زیور۔ اور یِتھ پٲٹھۍ چھُ یتھ اُمتس خٲطرٕ اکھ تہٕ پننِس پیغمبر سُنٛد بنان یہِ سُنت، بیٚیہِ باقین پیغمبرن ہُنٛد بنان یہِ سُنت۔ مگر حیہُک چھُ دۄہ کھۄتہٕ دۄہ سٲنِس ملتس منٛز یا یتھ زمانس منٛز حیہُک چھُ دۄہ کھۄتہٕ دۄہ فقدان لبنہٕ یِوان۔ یعنی حیہٕکٮ۪ن مسائلن منٛز چھِ مرد تہِ دۄہ کھۄتہٕ دۄہ بگاڑس کُن پکان، اور سانہِ ماجہِ بیٚنہِ چھِ بنسبت مرد حضرات زیادٕ بے حیٲیی کُن پکان۔ اور ییٚلہِ أسۍ کتھ کرو، چونکہ نکاحٕچ چھِ کتھ کرٕنۍ، خاندرٕچ چھِ کتھ کرٕنۍ، تہٕ سون یُس یہِ خاندر أزیُک چھُ، یہِ چھُ بنیومُت وٕنکیٚس بے حیٲیی ہُنٛد ساروی کھۄتہٕ بوٚڑ مرکز یتھ اُمتس اندر۔ اتنی بے حیائیاں کسی اور شعبے میں پائی نہیں جاتی ہے، ییٖژاہ بے حیٲیی وٕنکیٚس سانٮ۪ن خاندرن منٛز لبنہٕ چھِ یِوان، سُہ پتہٕ مولوی صٲبنہِ گرُک خاندر چھا یا مقتدی صٲبنہِ گرُک خاندر چھا۔ توجہ تھٲیزیو یِمن کتھن تُہۍ۔ بے حیائی کۭژاہ چھِ انتہاس پٮ۪ٹھ، عروجس پٮ۪ٹھ کیٛاہ چھِ؟ یعنی ہم نے کوئی ایسی بے حیائی اب پیچھے چھوڑی ہی نہیں کہ یتھ أسۍ ونو کہ سٲنِس خاندرس منٛز چھنہٕ جاے۔ یہِ بے حیائی چھِ برابر پیالس تراونہٕ پٮ۪ٹھٕ پھِر سالس تام سٲنِس اتھ سٲرسٕے نظامِ شادی و بیاہس منٛز لبنہٕ یِوان۔ تہٕ بے حیٲیی ہٕنٛز انتہا چھِ تمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ مرد حضرات ییٚتٮ۪تھ شوٗبہان، تتٮ۪تھ آیہِ سۄ اتھارٹی دِنہٕ کمن؟ تُہۍ تہِ کٔرِو کتھ، تُہۍ چھِوا تھٔکمٕتۍ؟ ییٚتٮ۪تھ مرد حضرات شوٗبہان، تتٮ۪تھ چھُ سۄ اتھارٹی کمن یِوان دِنہٕ؟ تُہۍ تہِ اگر کتھ کٔرِو، تۄہہِ گژھِو نہٕ ذات امہِ سۭتۍ کم کینٛہہ۔ سۄ آیہِ مستوٗراتن یتھ سٲنِس قومس منٛز دِنہٕ۔ وۄنۍ نہٕ أکسٕے جایہِ کینٛہہ، بلکہِ وۄنۍ چھُ سٲرسٕے خاندرس منٛز مستوٗراتن یہِ اتھارٹی آمٕژ دِنہٕ۔ یعنی آنے جانے کا جو سلسلہ رہتا ہے، گۄڈنِکۍ پٮ۪ٹھے اندس تامتھ آنے جانے کا سلسلہ، اتھ منٛز چھِ شٲمِل سانہِ ماجہِ بیٚنہِ ضروٗری آسان۔ مگر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہُنٛد شٲمِل آسُن چھُ برابر حیہٕکٮ۪ن فقدانن تحت۔ یعنی اگر بہٕ تۄہہِ یہِ سوال کرٕ یا تُہۍ مےٚ سوال کٔرِو، کیونکہ ہم اس حمام میں سبھی، أسۍ ونو، چھِ ننگے اتٮ۪تھ اتھ حمامس منٛز سٲری۔ تُہۍ یہِ سوال مےٚ کٔرِوا، میں لاجواب ہو جاؤں گا، یا بہٕ یہِ سوال تۄہہِ کرٕ، تُہۍ گٔژھِو لاجواب۔ یعنی ییٚمہِ ساتہٕ أسۍ خاندرس منٛز اورٕ یور یُن گژھُن چھُ آسان، اتھ منٛز ییٚلہِ أسۍ یِم پننہِ ماجہِ بیٚنہِ چھِ سۭتۍ پکناوان، تِم چھا حیہٕکٮ۪ن تناظرن تحت پکان کِنہٕ تِم چھِ بے حیٲیی ہٕنٛدٮ۪ن تناظرن تحت پکان؟ یعنی ان کے سب سے بڑی جو بے حیائی کی جو چیز پائی جاتی ہے، سُہ گوٚو، أسۍ ونو لباسٕچ کتھ کرو۔ یُس سٲنۍ یہِ موج بیٚنہِ اورٕ یور رشتس منٛز گژھان چھِ یتھ خاندرٕ کِس سلسلس منٛز، لباس کے لحاظ سے چھِ آسان سٲری تِم تمہِ آیہِ یتھ اسلامن چھُ دوٚپمُت، یِم سا چھِ کاسیات العاریات، یعنی یِم چھِ پہنی ہوئی ننگیاں، یعنی لٲگِتھ چھِ یِم ننگے۔ تو وہ ہمارے شادیوں میں ایسا پایا جاتا ہے۔ تہٕ مگر ییٚلہِ أسۍ وٕچھان چھِ، پرٛٮ۪تھ کٲنٛسہِ پٲغمبر صٲبُن چھُ روٗدمُت حیا سُنت۔ تہٕ اتٮ۪تھ چھُ یتھ ملتس، یتھ اُمتس، یتھ قومس، تۄہہِ تہٕ مےٚ چھُ یہِ سبق میلان، الحیاء نصف ایمان۔ حیا، اتھ فرمو رسول رحمت صلی اللہ علیہ وسلم، ییٚمِس حیا حٲصِل گوٚو، أمِس چھُ ایمان حٲصِل گژھان۔ بیٚیہِ فرمووُکھ، حیا ییٚمِس منٛز درٛاو، یہِ تہِ چھُ روایت اکھ، حیا جس سے دور ہو گئی، اس کا ایمان اس سے دور ہو گیا۔ یعنی ایمان چھا أکِس مسلمانس سلامت کِنہٕ کِہیٖنۍ نہٕ؟ أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ زٲنِتھ؟ حضوٗرو فرمووُکھ، تُہۍ ترٛٲیِو أمِس ہیٚرِ پٮ۪ٹھ بۄن تام نظر، مرد چھا، خاتوٗن چھا، اگر أمِس منٛز حیا چھُ یِوان لبنہٕ، شرم چھُ یِوان لبنہٕ، تیٚلہِ چھُ أمِس منٛز ایمان سلامت۔ اگر امہِ لحاظ أمِس منٛز کانٛہہ کمی چھُ یِوان لبنہٕ، سمجھ لینا اس کا ایمان اس سے دور ہو چکا ہے، اس کے ایمان نے اسے طلاق دے دی ہے اور اس نے اپنے ایمان کی طلاق دے دی ہے۔ تو اگر امہِ نسبت أسۍ وٕچھو تو ہمارے معاشرے کی بڑی خرابیاں پائی جاتی ہے۔ تھٲیتو یاد، گۄڈنیُک سُنت چھُ پیغمبرن ہُنٛد، سُہ گوٚو حیا۔ امہِ پتہٕ فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو فرمووُکھ، بیٚیہِ چھُ دوٚیِم، سُہ ہسا گوٚو مسواک کرُن۔ ؤنِو تُہۍ تہِ، سُہ گوٚو مسواک کرُن۔ مسواک چھُ روٗدمُت اُمتن، سارنٕے اُمتن منٛز تواتر سان سُنت مسواک۔ تہٕ چوٗنٛکہِ مسواک چھُ سُنت، آز چھِ تتھ وۄنۍ باقٕے، چوٗنٛکہِ باقٕے آمٕتۍ تتھ، أسۍ ونو، بُرش وغیرہ ہُہ یہِ، تمہِ سۭتۍ چھُ ییٚمِچ ٲسٕچ، أسۍ ونو، بوے صاف گژھان، مگر جو سُنت میں جو حصول ثواب مراد چھُ، شریعتس چھُنہٕ آسان یُتُے یوت مراد کہِ امہِ سۭتۍ واتہِ جسمٲنی فٲیدٕ، اتھ چھُ آسان روحٲنی فٲیدٕ تہِ۔ یِم أسۍ وٕنکیٚس چھِ کران، أسۍ باقٕے وٕنکیٚس یِم کولگیٹ وغیرہ چھِ استعمال کران، اس میں ہمیں جسمانی فائدے تو مل جاتے ہیں، تتھ منٛز چھِ جسمٲنی فٲیدٕ اسہِ میلان، مگر یُس روحٲنی پہلو اکھ چھُ، سُہ چھُ تِمو سۭتۍ گژھان۔ تہٕ سا یپٲرۍ گٔژھِو 2 منٹ۔ ؤلِو، ؤلِو، ؤلِو۔ یہِ تھٲیزیو یاد تُہۍ، مسواک سے متعلق یُس بہٕ عرض اوسُس کران، مسواکس منٛز چھُ جسمٲنی فٲیدٕ تہِ تہٕ فزیکلی، میڈیکل فٲیدٕ تہِ، تہٕ اتھ منٛز چھِ یِم روحٲنی فٲیدٕ تہِ۔ تہٕ یُس یہِ مسواک چھُ، اگر برش أسۍ کران تہِ آسو، مگر بطورِ مسواک گژھِ تو پتہٕ تہِ کُنہِ ساتہٕ اتھ سُنتس پٮ۪ٹھ عمل کرٕنۍ۔ تہٕ ترٛیٚیِم چیٖز فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، سُہ ہا گوٚو مُشُک، عطر متھٕنۍ۔ یِمن بچہِ کٔرۍتو تھوڑا بہت کنٹرول۔ امہِ سۭتۍ چھُ مِزازٕے مۄکلان، امہِ محفلہِ ہُنٛد چھُ مِزازٕے ختم گژھان۔ ترٛیٚیِم چھُ وۄنۍ حض درود شریف اکھ پٔرِو تُہۍ بیٚیہِ ہا تھوڑا بہت ہیٚژھِو، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك۔ مسواک تہِ توٚر تۄہہِ فکرِ، حیا تہِ توٚر فکرِ، تہٕ پرفیومس متعلق تھٲیِو شرعی تقاضہٕ نظرِ تل۔ چونکہ یِم آز چھِ پرفیومز یِوان بناونہٕ، یِمن منٛز چھُ آسان انوالویشن آف الکوحل وغیرہ چھُ آسان اتھ منٛز، تہٕ تِمن صوٗرتن منٛز چھُنہٕ سُہ استعمال کرنس اجازت سٲنۍ فقہا دِوان کینٛہہ، کیونکہ سانٮ۪ن نمازن منٛز چھُ شرائطن منٛز یہِ تہِ شامل کہِ یُس سا لباس تۄہہِ لٲگِتھ آسہِ، یہِ تہِ گژھِ آسُن پاک۔ مگر اگر یِمن سُہ استعمال آسہِ، سُہ پرفیوم کوٚرمُت، یتھ منٛز تمہِ چیٖزٕچ چھِ آمیزش، یُس حرام چھُ یا مکروہ چھُ، تہٕ تمہِ سۭتۍ چھُ گژھان تیٚلہِ یِمن اتھ لباسس منٛز پتہٕ نماز پرنس تہِ کراہت۔ تو بہتر چھِ تِمے عطرٕ استعمال کرٕنۍ، یِمن منٛز نہٕ کٕہٕنۍ تہِ آسہِ، کٲشِر پٲٹھۍ، تمہِ چیٖزٕچ ملاوٹ یُس حرام چھُ شریعت کہِ لحاظہٕ۔ تہٕ تب جا کے بنہِ یہِ عطر متھٕنۍ تہِ بنہِ سُنت۔ ؤنِو، یہِ عطر تہِ بنہِ سُنت۔ اور سُنتس منٛز چھُ اکھ روحٲنی پہلو تہِ تہٕ اکھ بیٚیہِ چھُ آسان میڈیکل پہلو تہِ۔ آز چھُ میڈیکل ساینس یہِ ونان کہِ یُس یہِ مُشُک چھُ، مُشکہٕ سۭتۍ چھِ بٮ۪مارِ دوٗر گژھان اور بدبوے سۭتۍ چھِ بٮ۪مارِ نزدیٖک یِوان۔ تو ہمارے پیغمبروں نے اسے پہلے ہی اپنا طریقہ بنا کے اس امت کے لیے ایک طبی، أسۍ ونو، طبی سبق چھُ دیُتمُت یا میڈیکلٕچ اکھ یہِ لیسن چھُ دیُتمُت، سُہ گوٚو یہِ کہِ تُہۍ ٲسِو مُشُک استعمال کران، اس سے بیماری آپ سے دور رہے گی۔ تہٕ ژوٗرِم سُنت کیٛاہ چھُ؟ سُہ گوٚو پرٛٮ۪تھ کٲنٛسہِ پٲغمبر صٲبن چھُ پننہِ وقتہٕ نکاح کوٚرمُت۔ ؤنِو، پرٛٮ۪تھ کٲنٛسہِ پٲغمبر صٲبن چھُ پننہِ وقتہٕ نکاح کوٚرمُت۔ تہٕ سٲنۍ ٹٲٹھۍ نبی صلی اللہ تعالیٰ علیہ وسلمو تہِ کٔرۍ پننہِ وقتہٕ نکاح، بلکہِ تِہنٛدٮ۪ن نکاحن ہُنٛد تعداد چھُ روایت کہِ اختلافہٕ سان 11 نکاح مبارکہ چھِ کٔرمٕتۍ جناب محمد۔ صرف چھِ زٕ پٲغمبر یِمو نہٕ نکاح چھِ پننہِ وقتہٕ کٔرمٕتۍ کینٛہہ۔ اکھ گوٚو حضرت زکریا علیہ الصلوۃ والسلام، بیٚیہِ گوٚو حضرت عیسیٰ پیغمبر علیہ الصلوۃ والسلام۔ حضرت زکریا کوٚر نہٕ نکاح کہِ وہ اس ایج سے پہلے، أسۍ ونو، کیٛاہ آسہِ ہا تَمہِ ساتہٕ خانٛدر کرنُک تِمن تتھ دستوٗر، تہٕ اس سے پہلے شاید اس دنیا سے چل بسے۔ تہٕ یُس حضرت عیسیٰ علیہ الصلوۃ والسلامن ہُنٛد مسلہٕ چھُ، حضور صلی اللہ تعالیٰ علیہ وسلمو کوٚر حضرت عیسیٰ سٕنٛدِس نکاحس پٮ۪ٹھ کلام، اور تمہِ کلامہٕ سۭتۍ سمجھووُکھ سانہِ اُمت کہِ نکاحٕچ اہمیت، یعنی جو ہم نکاح کرتے ہیں، امِچ اہمیت آیہِ اَسہِ سمجھاونہٕ حضرت عیسیٰ پیغمبر علیہ الصلوۃ والسلام سٕنٛدِ نکاح سۭتۍ۔ پننہِ وقتہٕ اگرچہِ تِمن موقعہٕ میلیو نہٕ نکاح کرنس کینٛہہ، تہٕ حضور صلی اللہ علیہ وسلمو فرمووُکھ، ییٚمِس حضرت عیسیٰ علیہ الصلوۃ والسلامس چھُ یتھ کائناتس منٛز بیٚیہِ یُن، ؤنِو سٲری، حضرت عیسیٰ علیہ الصلوۃ والسلامس چھُ کائناتس منٛز یتھ دُنیاہس منٛز بیٚیہِ یُن۔ اور یِم مقصد تمہِ ساتہٕ کٔرۍ نا رسول رحمت صلی اللہ علیہ وسلمو بیان کہِ کیازِ چھُ حضرت عیسیٰ ہس بیٚیہِ یُن، کیازِ چھُ حضرت عیسیٰ ہس بیٚیہِ یُن۔ یِمو مقصدو منٛز چھُ یِمو اکھ مقصد یہِ تہِ بیان کوٚرمُت، فرمووُکھ، تٔمِس روٗد خاندر تمہِ ساتہٕ کرنے، سُہ کرِ خاندر۔ اور یہاں پہ یہ ہمیں سمجھ آتا ہے، ورنہ تٔمۍ سُنٛد چھُ نظامِ خلافتُک مسلہٕ، یعنی تٔمِس چھُ تمہِ ساتہٕ اسلامٕچ خلافت بیٚیہِ قٲیِم کرٕنۍ، حضرت مہدی علیہ الصلوۃ والسلامس معاونت کرٕنۍ، اور یُس امہِ ساتہٕ آسہِ تسلط گوٚمُت اغیارن ہُنٛد، اس کو ختم کرنا ہے، اسلام کے بول بالے کے لیے آگے اسے بڑھنا ہے۔ یہِ چھُ تٔمۍ سُنٛد مین مقصد اس کے واپس آنے کا۔ مگر مقاصدن منٛز حضور صلی اللہ علیہ وسلم ہُنٛد یہِ بیان کرُن، نسا مقاصدن منٛز چھُ یہِ شامل کہ اسے نکاح بھی کرنا ہے۔ اتٮ۪تھ چھُ اسہِ، اگر ژٕ تہٕ بہٕ چھِ عقلہِ وٲلۍ اُمتی، تو ہمیں یہ سمجھ آتا ہے، حضور صلی اللہ علیہ وسلم کے اشارات اس طرف ہمیں لے جا رہے ہیں کہ یہِ نکاح کوٗتاہ ضروٗری چھُ تہٕ یتھ اُمتس منٛز نکاحس کۭژاہ اہمیت چھِ کہ عیسیٰ کو نکاح کرنے کے لیے واپس بلایا جا رہا ہے۔ یہِ گژھِ ژےٚ تگُن بوزُن، یہِ گژھِ مےٚ تگُن بوزُن۔ تو حضور صلی اللہ علیہ وسلمو فرمو اہمیت نکاحس منٛز یہِ اکھ کتھ تہِ کٔر یِمو، بہٕ کرٕ یہِ حدیث مبارک بیان تو دوسرے پہلو کی طرف آتا ہوں۔ فرمووُکھ، نکاح گژھِ ییٚمہِ غرضہٕ خٲطرٕ کرُن تاکہِ بہٕ بنہٕ اُمت کہِ کثرتُک بٲعث۔ سمجھو یہِ کتھ، سمجھزیو۔ حضور صلی اللہ علیہ وسلمو فرمو، نکاح کرنس چھِ واریاہ مقصد، کیازِ کرو نکاح؟ فرمووُکھ واریاہ وجوہات، وجوہاتن منٛز فرمووُکھ مین وجہ، فرمووُکھ نکاح گژھِ امہِ نیتہٕ کرُن تاکہِ بہٕ بنہٕ ییٚمہِ اُمت کہِ کثرتُک بٲعث۔ یعنی بہٕ کرٕ نکاح، مےٚ سوزِ پروردگار عیال، مےٚ سوزِ اولاد، سوٗزِن نۄمن سارنٕے، یِمن نہٕ آسن تِمن تہِ سوٗزِن، نۄمن تہِ سوٗزِن پروردگار پھلوُن باغ۔ حضور صلی اللہ علیہ وسلمو فرمووُکھ، اسی نیت کو لے کر آپ نکاح کرنا، نیت تھٲیزِ یِہوٚے کہِ مےٚ سوزِ پھلوُن باغ حضرت خدائے ذوالجلال اور بہٕ بنہٕ ییٚمہِ اُمت کہِ کثرتُک بٲعث۔ اور حضوٗرو فرمو، ییٚلہِ پگاہ محشر برپا گژھِ، ییٚتی چھُوا؟ ییٚلہِ پگاہ محشر برپا گژھِ، فرمووُکھ، بہٕ آسہٕ باقین اُمتن پٮ۪ٹھ فخر کران، باقین پیغمبرن پٮ۪ٹھ فخر کران۔ یعنی سارنٕے پیغمبرن آسن سرِ مبارک تھٔدۍ، عزت سان، مگر میون سرِ مبارک آسہِ باقین پیغمبرن ہٕنٛدِ نسبت زیادٕ تھوٚد۔ عرض آو کرنہٕ، حضرت، تۄہہِ کیازِ آسہِ زیادٕ تھوٚد سرِ مبارک؟ فرمووُکھ، تتھ چھِ واریاہ وجہ، بہٕ کیازِ آسہِ سرِ مبارک زیادٕ تھوٚد۔ وجوہاتن منٛز فرمووُکھ اکھ وجہ یہِ تہِ، فرمووُکھ، میٲنۍ اُمت آسہِ باقین پیغمبرن ہٕنٛدیو اُمتو نسبت تعداد زیادٕ۔ اور بہٕ کرٕ باقین پیغمبرن پٮ۪ٹھ فخر پننِس اُمت کِس کثرتس پٮ۪ٹھ۔ توے فرمو رسول رحمت صلی اللہ علیہ وسلم، تُہۍ کٔرِو نکاح، تُہۍ بڑٲیِو ییٚمہِ اُمتُک تعداد۔ ییٚتی چھُوا؟ تُہۍ کٔرِو نکاح، تُہۍ برونٛٹھ کَنہِ چھُو، تُہۍ کٔرِو نکاح۔ اور نکاح کٔرِو اَمہِ غرضہٕ خٲطرٕ، تۄہہِ سوزِ اولاد پروردگار، یہِ بنہِ پگاہ مےٚ باقین پیغمبرن پٮ۪ٹھ افتخار کرنُک بٲعث۔ اب جو انسان اس نیت سے نکاح کر رہا ہے، أمِس چھُ نیتس منٛز یہِ کہِ مےٚ سوزِ یہِ اللہ تعالیٰ اولاد، تہٕ بہٕ ہسا بنہٕ پگاہ حضور صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ خٲطرٕ افتخارُک بٲعث، تو اس کے لیے سب سے بڑی سعادت مندی یہی ہے۔ مگر چونکہ اب سماج پہ ہم نظر دیتے ہیں، ییٚلہِ أسۍ وۄنۍ پننِس سماجس کُن نظر چھِ تراوان، اتھ معاملاتن منٛز چھُ اَسہِ پٮ۪وان وٕنکیٚس کرُن سرخم پننِس تہذیٖبس کُن، پننِس تمدنس کُن، پننِس ثقافتس کُن یا پننِس رواجس کُن۔ اور یِم اسلٲمی دستور چھِ، اسلٲمی دستورن تحت چھُ اَسہِ پٮ۪وان پتہٕ کُنہِ جایہِ کُنہِ جایہِ سلنڈر کرُن۔ مگر ایک مرد مجاہد مسلمان کی یہ شان نہیں ہے کہ سُہ ترایہِ رواجن برونٛٹھ کنہِ، ییٚتی چھُوا؟ سُہ ترایہِ رواجن برونٛٹھ کنہِ سُنت، سُہ ترایہِ دستورن برونٛٹھ کنہِ شریعت۔ اتھ چھُ وٕنکیٚس نظام بنومُت وٕنکیٚس، اوٚتتھ تام اوس ہم دو اور ہمارے دو، تہٕ وۄنۍ چھِ دپان دو سے معافی اور ایک ہی کافی۔ تہٕ اتھ چھُ یہِ خدشہٕ آسان پنٕنۍ جایہِ، ہاے ہے، یتھ گوٚو درۄجر، یتھ بنے، یتھ حظ، یتھ گوٚو دۄہ کھۄتہٕ دۄہ چھُ یتھ، أسۍ چھِ دپان پننٮ۪ن الفاظن منٛز، یتھ چھُ دۄہ کھۄتہٕ دۄہ گژھان ڈاکھٕ، ییٚلہِ کہِ یہِ ونُن چھُنہٕ جٲیز۔ لا تسبوا الدیک ولا تسبوا الدہر، زمانس گژھِ نہٕ بُرٕ بل ونُن، نہ گژھِ کۄکرس بُرٕ بل ونُن، یہِ فرمو رسول رحمت صلی اللہ علیہ وسلم۔ مگر ہمارے عام الفاظ یہ بن چکے ہیں، أسۍ چھِ دپان، ہاے ہے، رزقہٕ دادِ ما گژھٕ بہٕ پگاہ بیٚچھُن لایق۔ رزقُک معاملہٕ چھُ خداین پانس اتھِ روٚٹمُت، باقٕے معاملات چھِنہٕ بندن دِتمٕتۍ، مگر رزقُک معاملہٕ دیُتُن نہٕ بندس اتھِ۔ مگر ہم اپنے، نعوذ باللہ، ہم اپنے رب خود بن جاتے ہیں اس وقت، ییٚمہِ ساتہٕ أسۍ ونان چھِ، ہے، اگر مےٚ بچہِ ژور تھٲے، بچہِ ترٛےٚ تھٲے، بچہِ پانٛژھ تھٲے، ہاے ہے، درۄجر چھُ، یپٲرۍ چھُ پرناوُن، لیکھناوُن، ہُہ چھُ، یہِ چھُ، بہٕ کیٛاہ کرٕ؟ ییٚمہِ ساتہٕ یہِ لفظ استعمال چھُ کران مسلمان، بہٕ کیٛاہ کرٕ؟ یہِ چھُ امہِ ساتہٕ پننِس ایمانس درٛوت تراوان۔ کیازِ کہِ روایتن منٛز چھِ یہِ کتھ تہِ آمٕژ، حضور صلی اللہ علیہ وسلمو فرمو، پروردگار چھُ تٔمِس بندس غٲبی مدد کرناوان جبریلس سۭتۍ، یُس توکل چھُ خدایس پٮ۪ٹھ کران۔ اور ییٚمہِ ساتہٕ بندٕ چھُ دپان، ہاے ہے، بہٕ کیٛاہ کرٕ؟ پروردگار چھُ جبریلس آلو کران، کھس سا واپس۔ أمۍ سا دوٚپ، بہٕ کیٛاہ کرٕ؟ کٔرِن کیٛاہ چھُس کرُن؟ یوٚتتھ تام یہِ ونان چھُ، یہِ کرِ، تہِ کرِ خدا، جبریل چھُ سۭتۍ آسان۔ ییٚلہِ یہِ ونان چھُ، ہاے ہے، بہٕ کیٛاہ کرٕ؟ جبریل کو واپس بلایا جاتا ہے اور اس کو اپنے حال پہ چھوڑ دیا جاتا ہے۔ ٹھیک چھا؟ تو یاد تھٲیزیو، یُس سبب چھُ نکاحُک، اتھ چھُ وجوہاتن منٛز یہِ فرمومُت رسول رحمت صلی اللہ علیہ وسلم، آپ کثرت اولاد، کثرت تناسل کو آپ بڑھاتے رہو تاکہ میرے لیے کل قیامت میں فخر کرنے کا باعث بن جائے۔ گٔے یہِ پہلو۔ امہِ پتہٕ وٕچھتو نکاح چھُ کیٛاہ، یہِ گٔے اہمیت۔ مےٚ کٔرۍ یِم زٕ ترٛےٚ حدیث مبارک بیان۔ وٕچھتو وۄنۍ نکاح چھُ کیٛاہ۔ ییٚلہِ أسۍ وٕنکیٚن کِس نکاحس تہٕ بیٚیہِ ترٛاوو پننٮ۪ن اسلافن ہٕنٛدِس نکاحس نظر، تِہنٛدِس نکاحس تہٕ سٲنِس نکاحس چھِ آسمان تہٕ زٔمیٖن فرق۔ مرحبا۔ تِہنٛدِس ٲسۍ ونان، یہِ تِم کران ٲسۍ، تتھ ٲسۍ ونان نکاح۔ سٲنِس ہٮ۪کو نہٕ نکاح ؤنِتھ کینٛہہ، یہِ گوٚو خاندر۔ خاندرس تہٕ نکاحس چھُ آسمان تہٕ زٔمیٖن فرق۔ یہِ گٔے شٲدۍ، خاندر، سُہ گوٚو نکاح۔ نکاح چھُ کیٛاہ؟ وٕچھ، نکاح چھُ کیٛاہ؟ بہٕ وَنہٕ تۄہہِ حدیث مبارک اکھ۔ صحابہٕ صٲبو منٛز ٲسۍ بٔڑۍ صحابہٕ صٲب، یِمن وۄنۍ أسۍ وَنو VIP۔ یِتھ پٲٹھۍ آز چھِ، آز أسۍ وَنو ییٚتٮ۪تھ پَنٕنۍ تِم، یِم ہندوستانس منٛز کیٛاہ چھِ یِمن وَنان؟ یِم حظ، یہِ، وٕنکیٚس، امبانی، اڈانی وغیرہ یا جتنے بھی لوگ ہیں، کمپیئر کروکھ نہٕ تِمن سۭتۍ کینٛہہ، مگر مثال وننہٕ خٲطرٕ کوٚر مےٚ یہِ بیان۔ یِم صحابن منٛز ٲسۍ نا رائل، VIP، زٕ صاحب ٲسۍ یِم، یِم سٲرسٕے عربس ہٮ۪کہٕ ہن مٔلۍ ہٮ۪تھ۔ اکھ گوٚو حضرت عثمان غنی، زور پہم ٲسۍ تَس حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ بیٚیہِ اوس بیٛاکھ صحابہٕ صٲب، یا تۄہہِ چھا ناو کٲنٛسہِ پتہ دوٚیِم صحابہٕ صٲب؟ بوٗزِو، حضرت عبدالرحمن بن عوف، حضرت عبدالرحمن بن عوف، یہِ اوس تاجر۔ حضرت عثمان ذوالنورین اوس، یہِ اوس پتہٕ بوٚڑ، یہِ اوس، کٲشِر پٲٹھۍ اتھ چھِ ونان أسۍ پتہٕ بوٚڑ۔ عبدالرحمن بن عوف اوس غریب ترین انسان۔ ایک میں آپ کو ایک سبق دے رہا ہوں یہاں پہ۔ ییٚلہِ ہجرت کٔر نا رسول رحمت صلی اللہ علیہ وسلمو، ییٚلہِ مدینہ منورہ وٲتۍ یِم حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم، اتہِ دوٚپ یِمن انصارن، ہے نۄم چھِ آمٕتۍ وۄنۍ بِچٲرۍ، یِمو ژھُن سورُے تٔتۍ ترٲیِتھ، یِمن کٔرِو وۄنۍ پانہٕ ؤنۍ مدد، کٔرِو اورٕ یور، تہٕ پرٛٮ۪تھ کٲنٛسہِ روٚٹ اکھ اکھ نفرا، پراپرٹی کٔرِکھ حصہٕ، تۄہہِ چھُو سُہ بوٗزمُت، مےٚ چھُنہٕ تہِ وَنُن کینٛہہ۔ اکھ اکھ بوے بنووہُکھ، مواخات چھِ اتھ ونان۔ ییٚلہِ وٲرۍ اوس عبدالرحمن بن عوف، أمِس چھُنہٕ کِہیٖنۍ۔ أمِس دوٚپُکھ، ہے یارا، پکھ سا ژٕ تہِ برونٛٹھ۔ وَن سا مہاجرو منٛز، ہے ؤنِو سا، یہِ چھُ مےٚ سۭتۍ آمُت صاحب، أمِس کُس نی گرٕ؟ أمۍ ووٚن حضوٗرن، حضرت، تُہُنٛد حُکُم سر آنکھوں پہ، مگر مےٚ حض اوس عرض، بہٕ نہ حض روزٕ ہا نہٕ کٲنٛسے سۭتۍ، بہٕ حض روزٕ ہا آزاد۔ ہے یارا، ییٚتہِ کیٛاہ کرکھ کیٛاہ؟ وٕچھِو ایٖمٲنی قوت تہٕ خۄدا کوٚت چھُ واتناوان توکلس پٮ۪ٹھ۔ دوٚپُس، ہے، ژےٚ تہِ چھُے سورُے ژھُنمُت گرِ ترٲیِتھ، تتہِ اوسُکھ غریٖبٕے، اب تو مدینے میں آ رہا ہے، یہاں پہ کسی کے سہارے آپ کو آگے بڑھنا ہے۔ دوٚپنس، بس میں خدا کے سہارے آگے جانا چاہتا ہوں۔ حضوٗرو فرموس، مرحبا چھُے اتھ توکلس، مگر ژےٚ کیٛاہ چھُے اپنی پالیسی پوٗری طرح آپ واضح کر لو۔ حضرت عبدالرحمن بن عوفن فرمونس، تلہٕ حض ییٚتٮ۪تھ چھا کانٛہہ بزنس مین؟ اتہِ ووٚتھ مہاجرو منٛز اکھ نفر تھوٚد، دوٚپنس، اہن حض، بہٕ چھُس تجارتس سۭتۍ کران۔ دوٚپنس، یتھ مدیٖنس منٛز کمہِ چیٖزٕچ تجارت چھِ زیادٕ چلان؟ دۄن چیٖزن ہُنٛد چھُ اتہِ آمُت رِوایتن منٛز۔ أکۍ دوٚپُس، دوٚپنس، ژامن حض چھِ چلان ییٚتہِ زبردست، ژامن۔ بیٚیہِ دوٚپُس، دوٚپنس، نہ حض، ییٚتہِ چھُ اوٗنٹ تہٕ گُرۍ زیادٕ پالان أسۍ، یِم تِمن تِم تتھ کیٛاہ نۄختہٕ منٛز تِم بنٲیِتھ چھِ آسان، ہے، یِم حض چھِ چلان بازرس منٛز۔ اکھ روایت چھِ، أمۍ دوٚپ یِمن، دوٚپنکھ، تۄہہِ منٛز چھا کانٛہہ یُس مےٚ ژامنہِ بٲٹۍ دی؟ یا مےٚ دی یِم گُدٲمۍ پانٛژھ شےٚ؟ یُتُے ہٮ۪تھ چھُ یہِ بازر وسان، کچھ ہی دنوں میں، یہِ چھُ تجارت کران، کچھ ہی دنوں میں، یہِ چھُ سٲرسٕے مدیٖنس مٔلۍ ہٮ۪نس برابر گژھان۔ پتہٕ فرمو رسول رحمت صلی اللہ علیہ وسلمو فرمووُکھ، ییٚمِس تجارت آسِوٕ کرُن، سُہ ٲسۍزیو شیئرنگ منٛز أمِس سۭتۍ روزان۔ پانہٕ گژھِ نہٕ تجارت کرُن، أمِس سۭتۍ روٗزِو شیئرنگ منٛز۔ کیازِ؟ أمۍ کوٚر تمہِ ساتہٕ توکلُک سودا پروردگارس سۭتۍ، اور پروردگار پایہِ نہٕ أمِس پرٕ کینٛہہ، اور یُس أمِس سۭتۍ شیئرنگ منٛز روزِ، سُہ تہِ پیٚیہِ نہٕ زٕہٕنۍ پرٕ۔ ییٚلہِ أمِس خانٛدر اوس، یہِ چھُنہ وۄنۍ VIP بنیومُت، ییٚلہِ أمِس خانٛدر آسہِ، اُہُنٛد خانٛدر کیُتھ حض گژھِ آسُن؟ تُہۍ ؤنِو حض، بہٕ چھُسو تۄہہِ عرض کران، أمِس ہِوِس VIP نفرٕ سُنٛد، لینڈ لارڈ سُنٛد، أمۍ سُنٛد خانٛدر کیُتھ گژھِ آسُن؟ اَتہِ گژھِ آسُن سٲرسٕے مدیٖنس دعوت۔ یہِ چھُ سُہ صاحب، ییٚمۍ ازواجِ مطہراتن ہٕنٛز کفالت ٲس سٲرٕے مٹہِ رٔٹمٕژ، یہِ تِمن لگان اوس، تہِ اوس سورُے یِہوٚے دِوان۔ اور ییٚمہِ ساتہٕ حضور صٲب ییٚمہِ دُنیا درٛایہِ، نٮ۪صٕف پراپرٹی دِژ أمۍ ازواجِ مطہراتن، نٮ۪صفٕے تھوٚوُن پانس۔ ییٚلہِ یہِ خانٛدر کرِ، پانس کرِ خانٛدر، أمۍ سۭتۍ گرِ کُس دُم دام گژھِ آسُن؟ دیکھ روایت میں اس کے شادی سے متعلق کیا ہمیں نظریہ ملتا ہے، جو ہمارے لیے طریقہ ہے، ہمارے لیے راہِ عمل ہے۔ یہِ آو صبحٕچہِ نٮ۪مازِ، أمِس چھُ نٔے پلو لٲگِتھ پنٕنۍ پٲٹھۍ، تہٕ بیٚیہِ چھُ أمِس یِمن پلون تھوڑا بہت مُشُک، بیٚیہِ چھُ زعفرانُک تھوڑا بہت کیٛاہ تام ٹیوٚک کتٮ۪تھ تامتھ لاریومُت أمِس۔ یہِ چھُ پٔتۍ کِنۍ نٮ۪ماز پران رسول رحمت صلی اللہ علیہ وسلم، روزان چھُ أتھۍ گامس منٛز، أتھۍ شہرس منٛز چھُ روزان۔ یہِ چھُ رسول رحمت صلی اللہ علیہ وسلمن پٔتۍ کِنۍ نٮ۪ماز پران۔ حضور صلی اللہ تعالیٰ علیہ وسلمو فرموس، عبدالرحمان، ژےٚ کیٛاہ مُشکا وُشکا آز موٚتھمُت؟ بیٚیہِ کیٛاہ ژےٚ یِہوٚے نٔے پلو لٲگمٕتۍ آز؟ کیٛاہ دٔلیٖلہ؟ ہے، خٲرٕے چھا؟ کیٛاہ دٔلیٖلہ؟ ہے، یا رسول، تۄہہِ بوٗزوٕ نا؟ ہے، مےٚ اوس نہ حض کالہٕ خانٛدر۔ وۄنۍ مےٚ باسان، تۄہہِ تٔر نہٕ میٲنۍ کتھ فِکرِ۔ اگر آپ کے اشارات سے مجھے یہ پتہ چل رہا ہے کہ شاید چھُنہٕ تہِ توجہ مےٚ کُن۔ أمۍ کیٛاہ ووٚن أمِس؟ دوٚپنَس، مےٚ اوس نہ حض کالہٕ، یہِ کٔمِس چھُ ونان یہِ؟ رسول رحمت صلی اللہ علیہ وسلم چھُ ونان، یعنی that means حضور صلی اللہ تعالیٰ علیہ وسلمس تہِ چھنہٕ پتہٕے کہِ عبدالرحمانس چھُ اوسمُت کالہٕ خانٛدر۔ امہِ تل چھُ اَسہِ تگان بوزُن کہِ سانٮ۪ن اسلافن ہُنٛد خانٛدر چھُ کیٛاہ اوسمُت تہٕ چون تہٕ میون خانٛدر چھُ کیٛاہ، کہِ وُمُر چھِ لاگان اَسہِ گۄڈٕ سۄمبراونس تہٕ اتھ چھُنہٕ نیران پتہٕ اکھ گٲنٛٹہٕ تہِ۔ اور یہِ کورِ مول تہِ، یہِ گوٚبرٕ مول تہِ چھُ آسان پتہٕ قرض دارن معٲفی منٛگان۔ ہے، وۄنۍ گوٚو ہُمہِ دۄہ تہٕ وۄنۍ گوٚو ییٚمہِ دۄہ۔ کتھ چھا تگان بوزٕنۍ؟ مگر راہِ عمل جو ہمارے صحابہ کا ہے، ہمارے اسلاف کا ہے، وہ یہ ہے، خاندر چھُ VIP یس، مگر کٲنٛسہِ چھنہٕ پتہٕے۔ مگر وۄنۍ دوٚپُس رسول رحمت صلی اللہ علیہ وسلم، دوٚپنس، نہ، یوٗت تہِ نہٕ، سادگی گٔے پوٚزُے۔ سادگی چھِ اللہ تعالیٰ ہس تہِ پسند، مےٚ تہِ چھِ پسند۔ تہٕ یہِ بناو سِگار چھُنہٕ خۄدایس تہِ پسند تہٕ مےٚ تہِ، یہِ نموٗد وغیرہ نُمایش چھنہٕ خۄدایس تہِ پسند، مےٚ تہِ پسند۔ مگر کم از کم، کم از کم وۄنۍ ژےٚ خۄداین سوٗزمُت چھُے، ژھاوٕلہِ بچہِ نا اکھ وُچھُن، سۄے کر ذبح تہٕ یِم ہمساے کھیوُکھ بتہٕ پھٔلۍ۔ دوٚپنس، حضرت، پرواے نہ چھُنہٕ کینٛہہ۔ ژھاوٕلۍ بچہِ ہنا وُچھ أمۍ، ذبح کوٚرُن تہٕ کٔرٕن یِمن پننٮ۪ن یارن، دوستن، رشتہٕ دارن دعوت تہٕ أمۍ سا کوٚر نکاح۔ یہ طریقہ ہے ہمارے اسلاف کے۔ یا بیٛاکھ وٕچھِو تُہۍ، صاحب صٲبا اکھ چھُ اکہِ دۄہ، تُہۍ بوٗزِو جوانو، بیٚیہِ اَنہٕ تہِ چھو یہِ تۄہہِ تھوڑا بہت نصیحت۔ صاحب صٲبا اکھ چھُ اکہِ دۄہ، یہِ چھُ أکِس جایہِ اکھ مکان چھُ، کیٛاہ اوس تمہِ ساتہٕ مکانن ہٕنٛز حالت؟ أسۍ ونو کٲشِر پٲٹھۍ چھُ گیٹس پٮ۪ٹھ۔ گیٹ ٲسۍ نہٕ تمہِ ساتہٕ کینٛہہ، اوترٕ تام ٲسۍ نہٕ گیٹ کِہیٖنۍ۔ یہِ چھُ اتھ گیٹس پٮ۪ٹھ۔ اپٲرۍ آو بیٛاکھ صاحب صٲب، أمۍ وُچھ یہِ واریاہس کالس اتٮ۪تھ کھڑا۔ یہِ گوٚو أمِس اوٚتتھ، "السلام علیکم، ٹھیٖک چھُکھ حظ؟" "اہن حظ، بہٕ حظ چھُس ٹھیٖک۔" دوٚپنس، "ژٕ کیٛاہ ییٚتٮ۪تھ کران؟ ادروایز نیٖزیو نہٕ کینٛہہ، یہِ چھُ حدیث مبارک۔" دوٚپنس، "ییٚمہِ گرٕچ اکھ کوٗر چھِ، مےٚ آیو تٔمِس پٮ۪ٹھ دِل۔ دل پہ کسی کا اجارہ نہیں۔" مگر پتہٕ طریٖقہٕ تہِ کیٛاہ گژھِ آسُن؟ تہٕ اَسہِ تہِ کیٛاہ تعلیٖم چھِ اَمہِ حوالہٕ کہِ اگر کٲنٛسہِ کٲنٛسہِ سۭتۍ دِل لگہِ، فطرت جوڑِ، تہٕ پتہٕ کِتھ پٲٹھۍ چھُ پنٕنۍ زندگی بسر کرٕنۍ یا کِتھ پٲٹھۍ ہمیں کیسے آگے جانا ہے۔ دوٚپنس، ہے، ییٚمہِ گرٕچ اکھ کوٗر چھُ، ناو تہِ ووٚننس، دوٚپنس، مےٚ آیو أمِس پٮ۪ٹھ دِل، بہٕ اوسُس یژھان بہٕ کرٕ ہا أمِس سۭتۍ نکاح۔ تہٕ مگر بہٕ بوڑیوس نہٕ مٔنٛزِم یور سوزنس تہِ۔ وۄنۍ اوسُس بہٕ ییٚتٮ۪تھ، بہٕ اوسُس دپان، اژا اندر، نہ اژا اندر، تہٕ بہٕ کرٕ ہا أہنٛدِس مٲلِس سۭتۍ کتھ۔ تہٕ دوٚپنس، ادٕ ژٕ کیازِ نہٕ اژان اندر؟ دوٚپنس، ہے، یہِ تہِ چھُنہٕ شوٗبان کہِ بہٕ اژٕ پنٕنۍ کتھ کرنہٕ خٲطرٕ پانے اندر۔ دوٚپنس، تیٚلہِ چھا اجازت، ولہٕ بہٕ اژٕ چانہِ بدلہٕ؟ تۄہہِ چھُوا میٲنۍ کتھ سمجھ یِوان؟ چھا اجازت بہٕ اژٕ چانہِ بدلہٕ؟ وَن سا ناو کیٛاہ چھُے، کیٛاہ چھُکھ؟ تہٕ یہِ ژاو اندر تہٕ اتہِ چھُ کورِ مول یا یِم چھِ پنٕنۍ پٲٹھۍ اتہِ بِہِتھ، کٔژ بٲژ ٲسۍ۔ دوٚپنس، حضرت، بہٕ حظ چھُس آمُت تۄہہِ کورِ مانگہِ۔ یِمو دوٚپُس، حضرت، بیٚہہ یُکُن، چایہِ کپا چا، what ever. دوٚپنس، ہے، کٔمِس منٛز؟ دوٚپنس، پھلٲنۍ لڑکہٕ چھُ نیٚبرٕ کنۍ، یہِ ژاو نہٕ پانہٕ کینٛہہ، أمِس چھُ تُہنٛزِ کورِ پٮ۪ٹھ دِل آمُت، خبر کورِ تہِ آسیا دِل نہ آسیا دِل، تہٕ أمِس چھُ تُہنٛزِ کورِ پٮ۪ٹھ دِل آمُت، یہِ اوس یژھان شریعت کٮ۪ن حدوٗدن تحت أمِس سۭتۍ نکاح کرُن۔ یِمو کوٚر پانہٕ ؤنۍ مشورٕ تہٕ یِمو دوٚپ أمِس، دوٚپنس، ہے نہ حظ، أسۍ کرو نہٕ تتہِ خانٛدر کِہیٖنۍ۔ اتھ برعکس ووٚنہس، دوٚپُس، ہاں، اگر ژٕ چھُکھ تیار کرنہٕ خٲطرٕ، ژےٚ سۭتۍ کروس خانٛدر۔ دوٚپنکھ، بسم اللہ کٔرِتھ۔ أمۍ تھوٚو ہُہ أتی تہٕ أمۍ کوٚر حالس پنٕنۍ کتھ۔ تہٕ دوٚپُس، چلو، کر حظ صحیح، یِم وۄنۍ تۄہہِ گرِ چھِو، تُہۍ سوزُکھ یِم تہٕ وَلہٕ تۄہہِ سۭتۍ کرو خانٛدر۔ ییٚلہِ یہِ نٮ۪بر درٛاو، یُس یہِ لڑکہٕ نیٚبرٕ کنہِ پیاران چھُ، یہِ کیٛاہ گژھِ أمِس وَنُن؟ ہے یارا، ژےٚ کوٚرہوے نکار تہٕ مےٚ ہا کوٚرُکھ آنکار۔ تہٕ اگر سون سماج آسہِ، یہِ ژھٕنہِ أمِس گریبانس أتی تھپھ، ہے یا ژےٚ چھے تیٚلہِ پنٕنۍ وکالت، ہُہ کوٚرمُت، یہِ کوٚرمُت، یعنی میٲنۍ کٔرمٕژ بغاوت وغاوت۔ أمۍ ووٚن أمِس، یُس یہِ گیٹس پٮ۪ٹھ اوس، دوٚپنس، سیوٚدُے کوٚرکھا نکار کِنہٕ مشورٕ کٔرِتھ کوٚرُکھ نکار؟ کتھ سمجھزیو، تُہۍ جوانس چھُسو ونان بہٕ، یا میڈیا ذٔریعہٕ چھِ کتھ گژھان برونٛٹھ کُن۔ ہے، سیوٚدُے کوٚرکھا نکار کِنہٕ مشورٕ کٔرِتھ کوٚرُکھ نکار؟ دوٚپمس، نہ، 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 تِمو کوٚر گۄڈٕ پانہٕ ؤنۍ مشورٕ۔ تٔمۍ دوٚپُس، الحمدللہ رب العالمین۔ لڑکہٕ تہِ وٕچھِو کیٛاہ چھُ، الحمدللہ۔ دوٚپنس، ژےٚ کیٛازِ پوٚرُتھ الحمدللہ؟ دوٚپنس، حضوٗرو چھُنا فرمومُت، ییٚتٮ۪تھ مشورٕ گژھِ، تتھ مشورس چھُ خۄدا آسان سۭتۍ۔ یۄس تتہِ مشور، یتھ کتھِ پٮ۪ٹھ مشور لبنہٕ یِیہِ، سُہ چھُ، یہِ طے گژھِ، سُہ مشور چھُ آسان خۄداے سُنٛد۔ گوٚو، ییٚلہِ یِمو أنٛدرٕ کنۍ مشور کوٚر، تیٚلہِ چھُنہٕ خۄدا یژھان میون نکاح اتہِ گژھُن، اور ییٚلہِ نہٕ میون خۄدا چھُ یژھان اتہِ نکاح گژھُن، بہٕ کیٛازِ کرٕ اتھ منٛز؟ اگر آز سٲنِس معاشرس منٛز چھِ یِژھٕ کتھٕ آز زیادٕ گژھان، تتٮ۪تھ کیٛاہ چھُ گژھان؟ گۄڈٕنیتھ چھِ سیوٚدُے سوزان اورٕ یورٕ، ییٚلہِ پتہٕ نکار چھُ گژھان، پتہٕ چھُ یہِ یِوان جہالتس لاینہٕ، ہے بہٕ کرٕ ہُہ تہٕ بہٕ کرٕ ہُہ تہِ چھِ أنٛدرٕ کنۍ ونان أہنٛدِس بلبوٗتس پٮ۪ٹھ، ہے بہٕ کھٮ۪مہٕ زہر۔ یہِ چھُکھ دپان، ہے اگر نہٕ تُہۍ سیوٚد سیوٚد کٔرِو تہٕ بہٕ نِمن تُلِتھ۔ یُس یہِ مشورُک چھُ، وامرہم شوریٰ بینہم چھُ قرآنِ پاک ونان، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُو عقل دِژمٕژ پروردگارن، مگر تو پتہٕ تہِ ٲسۍزیو مشورٕ کران۔ کیازِ؟ عقلِ کُل چھُ رسول رحمت۔ رحمت صلی اللہ علیہ وسلم۔ پھر بھی چھُس آمُت حُکُم حضوٗرن، تُہۍ ٲسۍزیو مشورٕ سان کران۔ تِمن ٲس نہٕ مشورٕچ ضروٗرت کینٛہہ۔ تِمن کیٛازِ آو وننہٕ مشورٕ کٔرِو؟ کیٛازِ کہِ مشورس چھُ خۄدا سۭتۍ آسان، ید اللہ علی الجماعہ، جماعتس سۭتۍ چھُ پروردگار آسان۔ اور ییٚمہِ ساتہٕ سٲنِس سماجس منٛز چھِنہ آز خاندرٕکۍ معاملات یِتھی یِوان، امہِ ساتہٕ چھُ پتہٕ یہِ لڑکہٕ گژھان تیز، یہِ چھُ جہالتس یِوان لاینہٕ، یہِ چھُ شرارتس یِوان لاینہٕ، اور بہت سارے کیس پھر ایسے بھی بن جاتے ہیں، ییٚتٮ۪تھ پتہٕ دۄنوٕنی خاندانن چھُ نٮ۪بر نیرُن گژھان۔ کتھ کٔرِو سا، چھا گژھان مُشکِل؟ یا باگنے بگانے کا مسئلہ سامنے آ جاتا ہے۔ مگر تُہۍ وٕچھِو تعلیٖم کیٛاہ چھِ شادی اور بیاہ اور نکاح کے حوالے سے، اگر تُہۍ بوزن وٲلۍ ٲسِو، وٕچھِو کیٛاہ چھُ امہِ حوالہٕ ژےٚ تہٕ مےٚ شریعتُک، قرآنُک تہٕ خۄداے سُنٛد حُکُم۔ ییٚتٮ۪تھ مشورٕ آو آنکارُک، اتھ تہِ گژھِ نہٕ پیٹھِ نیرُن۔ ییٚتٮ۪تھ مشورٕ آو نکارُک، اتھ تہِ گژھِ نہٕ پیٹھِ نیرُن۔ کیٛازِ کہِ آنکار تہٕ نکار مشورٕ سان چھُ آسان خۄداے سُنٛد، أمِس گژھِ تابع روزُن۔ یہِ لڑکہٕ ووٚتھ تہٕ یہِ درٛاو پانس۔ ہُمِس لڑکن تٔمۍ سوٗزۍ گرِکۍ، منٛزٕ زٕ دۄہ چھا، ترٛےٚ دۄہ چھا، ژور دۄہ چھا، تہٕ یہِ نکاح گوٚو۔ نہ پیٚیہِ یتھ سوزٕنۍ کٲشِر پٲٹھۍ، نہ پیوٚو اتھ کھٮ۪ن، یہِ پیوُن کرُن، نہ پیوٚو اتھ رنُن کرُن۔ یُس وۄنۍ سون خاندر چھُ، تُہۍ نیٖتو وۄنۍ بیٛاکھ خاندر تہِ وٕچھتو، حضرت فاطمۃ الزہرا، ؤنِو زور، رضی اللہ۔ حضرت ابو بکر صدیق ژاے اندر، ییٚتی چھُوا؟ حضرت بہٕ کرٕ ہا حضرت فاطمہ ہن سۭتۍ نکاح۔ حضوٗرو کٔر ژھۄپہٕ تہٕ تِمن باسیو تِم درٛاے واپس۔ حضرت عمر فاروقو تہِ کوٚر یی۔ حضوٗرو کٔر ژھۄپہٕ، تِم درٛاے واپس۔ حضرت عثمان ذوالنورینن فرموو یِمو صاحبو، اسہِ گوٚو نکار، خاموشی ہُنٛد نکار، تُہۍ أژِو اندر۔ حضرت عثمانو کوٚر نہٕ گوارا، دوٚپُکھ، آلریڈی چھِ مےٚ زٕ کورِ دِژمٕژ نبی پاک صلی اللہ علیہ وسلمو، وۄنۍ چھُس نہٕ بہٕ ترٛیٚیِم، مےٚ چھُنہٕ تار پِلان کینٛہہ۔ تہٕ یِم گٔے حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہس نِش، حضرت یِتھ پٲٹھۍ چھُ مسلہٕ، اگر تُہۍ قسمت آزمٲیی کٔرِو، بلکہِ تۄہہِ اوس تقدیٖرس تھوٚمُت پروردگارن۔ یِم ژاے اندر حضرت علی المرتضیٰ تہٕ حضور صلی اللہ علیہ وسلمو فرموو یِمن یورے، علی کیٛاہ وجہ؟ یِم چھِنہٕ یورٕ ہٮ۪کان کِہیٖنۍ ؤنِتھ۔ تہٕ وۄنۍ اوٚنُکھ تار، دوٚپُس، حضرت، اگر تُہُنٛد تہٕ تُہٕنٛدِس خۄداے سُنٛد مشورٕ شٲمِل روزِ، بہٕ کرٕ ہا حضرت فاطمہ ہن سۭتۍ نکاح۔ حضرت علی المرتضیٰ ہن فرموو رسول رحمت صلی اللہ علیہ وسلمو، خۄش گٔژھِنس، اے علی، بہٕ تہِ اوسُس اتھ دۄہس پیاران، بلکہِ بہٕ یوت نہٕ کینٛہہ، خۄداے سٕنٛدِ طرفہٕ تہِ چھُ اتھ اجازت۔ جبریل امین علیہ الصلوۃ والسلام تہِ آے، دوٚپنس، اہن حض، اللہ تعالیٰ ہن چھُ یہِ رشتہٕ قبوٗل کوٚرمُت۔ تہٕ حضور، ییٚتٮ۪تھ چھِ اکھ کتھ یہِ تھاوٕنۍ، حضور صلی اللہ علیہ وسلم تہِ ٲسۍ یژھان حضرت علی گژھِ پننہِ زبٲنۍ ونُن، مگر یورٕ ووٚنُکھ نہٕ، کورِ مٲلۍ سُنٛد چھُنہٕ شوٗبان کینٛہہ۔ تہٕ حضرت علی کرم اللہ تعالیٰ وجہس فرموو یِمو، مۄہرٕ خٲطرٕ چھُ یا کینٛہہ؟ تِم کیٛاہ ٲسۍ گرِ تھاوان؟ دوٚپنس، نہ حض۔ یپٲرۍ ؤتھۍ حضرت عثمان ذوالنورین، دوٚپنس، پرواے چھُنہٕ کینٛہہ، وَلہٕ حض، مےٚ چھُ سوٗزمُت خۄدایَن، وَلہٕ کٔرِو تُہۍ سَنٛز۔ تہٕ حضرت عثمان ذوالنورینو کیٛاہ دیُت حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، یا روایت چھِ تِمو کٕنۍ پنٕنۍ زِرہ، تہٕ گٔے یِم نکاح خٲطرٕ کھڑا۔ یپٲرۍ آو حضرت بلال حبشی بُلاونہٕ، اے بلال، کر سا ژٕ لُکن آلو، سۄمبراوُکھ سا مسجد منٛز۔ ییٚلہِ یِم مسجد منٛز سۄمبرٲوِکھ تہٕ حضور صلی اللہ علیہ وسلم ؤتھۍ ممبر پاکس پٮ۪ٹھ، یِمو پوٚر خطبہ نکاح، کھٔزٕر ٲسۍ برونٛٹھ کنہِ، یِمے چھٔکرٲیِکھ، یِمے بٲگرٲیِکھ یِمن لُکن منٛز۔ تہٕ حضرت علی المرتضیٰ صاحب وننہٕ، ول سا ٹاٹھیا، کر سا مۄہرٕ پیش تہٕ نِن سا پنٕنۍ گرٕ واجیٚنۍ گرٕ۔ اتھ نکاحس لٔگۍ نہٕ رٮ۪تہٕ واد کینٛہہ، اتھ نکاحس لٔگۍ نہٕ ؤری واد کینٛہہ۔ پٔکۍ تو وۄنۍ تُہۍ پننِس سماج کِس نکاحس پٮ۪ٹھ۔ یتھ پیالس تراونہٕ پٮ۪ٹھٕ برابر سٔتمِس یا پھِرٕ سالس یا تمہِ پتہٕ یِم رواسِمات چھِ، اسہِ چھُ ؤری گژھان کھٮ۪نس تہٕ چٮ۪نس، رننس تہٕ پیونس سۭتۍ۔ ییٚلہِ کہِ سُہ سورُے سسٹم چھُنہ سورُے، اس محفل سے پہلے جتنے بھی مراحل سے ہم گزرے ہیں، یا أسۍ یِمن مراحلن منٛز گُزران چھِ، تِم سٲری چھِ رٮ۪واج۔ نکاح چھُ کُل یُتُے کہِ جس محفل میں تم لوگ بیٹھے ہو، یہِ مہراز چھُ بِہِتھ، بہٕ چھُس ییٚتٮ۪تھ پران یِم کتھٕ ژور، نکاح چھُ یُتُے۔ مگر ییٚمہِ گٲنٛٹہٕ خٲطرٕ کیٛاہ چھُ أمِس کورِ مٲلِس پٮ۪وان کرُن؟ ییٚمہِ گٲنٛٹہٕ خٲطرٕ کیٛاہ چھُ گوٚبرٕ مٲلِس پٮ۪وان کرُن؟ کن مشکلات، کن دستور اور کن رواسم سے گزرنا پڑتا ہے۔ اور تِم سٲری رواسم چھِ کیٛاہ؟ تِم چھِ صرف کیٛاہ؟ رسم، اور رسم تہِ کم رسم، ییٚمہِ سۭتۍ اکھ انسان چھُ واتان زٔمیٖن کٕننس، تعمیٖر کٕننس یا قرض کرنس چھُ واتان۔ شریعت چھُنہٕ امیُک مکلف کینٛہہ کہِ سُہ کرِ أکِس مُسلمانس، سُہ کرِ أکِس انسانس مجبوٗر یِم چیٖز کرنہٕ خٲطرٕ۔ یہِ چھُ ژےٚ ڈار صٲبن، مےٚ شیخ صٲبن، ییٚمۍ خان صٲبن، ییٚمۍ میٖر صٲبن، ہُمۍ صٲبن، ییٚمۍ صٲبن چھُ یتھ سٲنِس نکاحس خاندرٕچ شکل دِژمٕژ پننیو رواسِمو سۭتۍ، پننیو رٮ۪واجو سۭتۍ، ورنہ یِم چیٖز چھِنہٕ۔ بیٚیہِ دوٚیِم چیٖز کرٕ بہٕ ییٚتٮ۪تھ یہِ تہِ مینشن، یِم کھٮ۪ن چٮ۪نٕکۍ اَسہِ رِواج تہٕ دستوٗر چھِنہ، یِم چھِ سٲری کھٲلمٕتۍ اَسہِ کٔمِس مَٹہِ؟ کورِ مٲلِس۔ ییٚمہِ ساتہٕ وٕچھنہِ گژھو، تَمہِ ساتہٕ تہِ کورِ مٲلسٕے رَنُن، ییٚمہِ ساتہٕ نِشٲنۍ ہٮ۪تھ گژھو، کورِ مٲلسٕے رَنُن، ییٚمہِ ساتہٕ پَتہٕ یہِ حظ یہِ ساتھ نامس گژھو کورِ مٲلۍ سٕے رنُن، ییٚمہِ ساتہٕ پتہٕ مٲنٛز ہٮ۪تھ گژھو کورِ مٲلۍ سٕے رنُن، ییٚمہِ ساتہٕ عیٖزن پٮ۪ٹھ ویٖزن پٮ۪ٹھ اور چھُ پوٚژھ یِوان گژھان تہٕ کورِ مٲلۍ سٕے رنُن، ییٚمہِ ساتہٕ پتہٕ مہراز سال کورِ مٲلۍ سٕے رنُن، ییٚمہِ ساتہٕ پتہٕ پھِرٕ سال کورِ مٲلۍ سٕے رنُن۔ تہٕ وۄنۍ چھُنہٕ کورِ مٲلِس پٮ۪وان نفرٕ سٕنٛدِ خٲطرٕ رنُن کینٛہہ، أمِس چھُ آسان اکھ اورٕ اکھ جماعتھا پکان۔ ییٚلہِ کہِ شریعتن چھُ گوٚبرٕ مٲلِس تھوٚومُت ولیمہ، یہِ انہِ نوٚش، پتہٕ کرِ شُکرانہٕ خٲطرٕ دعوت۔ تہٕ کورِ مٲلِس چھُنہٕ کٕہٕنۍ تہِ بار، تٔمِس چھُ یُتُے یوت بار، سُہ چھُ پنُن دِلہِ جگر بخچان، پننہِ گرٕ منٛز جگر کڑان تہٕ یہِ بیٚیِس گرس بخچان، تٔمِس چھُ یُتُے بار۔ مگر چون تہٕ میون سماج چھُ یوٗت ظٲلِم، ییٚمِس مولوی صٲبُن، پیٖر صٲبُن، حٲج صٲبُن سماج چھُ یوٗت ظٲلِم کہِ أمۍ چھُ سورُے بار اوٚنمُت یُس شریعتن لوٚژرایو کورِ مٲلِس۔ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ وقتہٕ ٲسۍ نا کورٮ۪ن کران زِندَے دفن؟ چھُوا ییٚتی؟ کتھ کٔرِو سا یِتھ پٲٹھۍ، أتھۍ پٮ۪ٹھ ٲسِو شور کران۔ کتھ کرا، کتھ کر سا۔ ییٚلہِ حضور صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ وقتہٕ وٕچھو أسۍ، کورِ مٲلِس کۄس لتہٕ منٛڈ ٲس؟ أمِس ٲس پٮ۪وان کوٗر وٕچھِتھ، اوس أمِس پٮ۪وان نٮ۪بر نیرُن تہٕ کوٗر کرٕنۍ دفن۔ کیازِ؟ کورِ متعلق اوس سماج تمہِ آیہِ گوٚمُت حض یہِ بے راہ رو کہ أمِس کورِ مٲلِس اس کے جینے کے جو حقوق تھے انہیں پایمال کیا جاتا تھا، اور کورِ مول اوس گژھان پنٕنۍ کوٗر دفن کرنہٕ خٲطرٕ تیار۔ اور اکھ کوٗر نہٕ کینٛہہ، تمہِ ساتہٕ اوس نہٕ یہِ رٮ۪واج ہم دو اور ہمارے دو، تمہِ ساتہٕ اورے یوت اُمتس پروردگارِ دو عالم۔ شاید أمِس کورِ مٲلِس ما وٲژ توٗرۍ پٮ۪ٹھ وٲلۍ۔ آ، وُنہِ چھِ زٔمیٖنہٕ پل تہٕ موٗجوٗد، اورٕ یورٕ چھِ بیرِ اورٕ یورٕ کران تہٕ یہِ ٹیٚلہِ ٹھیٚو چھِ نِباوان۔ ییٚلہِ یہِ سورُے نسل آگے چلتا جا رہا ہے، یہ ساری چیزیں ختم ہو جائے گی، پراپرٹیاں ختم ہو جائے گی، مگر رسوم و رواج بڑھ رہے ہیں۔ أمِس کورِ مٲلِس چھُنا شامس پتہٕ یہِ ژوٗرِ ژوٗرِ وۄتھُن تہٕ یہِ کوٗر دٔریاوس ژھٕنٕنۍ؟ ہُم ٲسۍ دفن کران، أمِس چھِنا دٔریاوس ژھٕنٕنۍ؟ دیکھو ہم نے اس سماج کو کہاں پہ لا کر، کلہٕ تھٲیِو کھڑا، اور میں اس میں شامل ہوں۔ مولوی صٲب چھُ اتھ منٛز ذمہٕ دار، حٲج صٲب چھُ اتھ منٛز ذمہٕ دار، پیٖر صٲب چھُ اتھ منٛز ذمہٕ دار، سٲری چھِ ذمہٕ دار۔ ہم طعنہ دے رہے ہیں خود کو۔ أسۍ چھِ پانس یہِ مرثی پران وٕنکیٚس۔ میں پڑھ رہا ہوں، اصل میں یہ مرثی ہے کہ ہم نے شریعت کے ساتھ کیا کھلواڑ کیا ہے، سنتوں کو کہاں پہ چھوڑ کے رواسم کے ساتھ ہم ہو لیے ہیں۔ کیٛاہ حض چھُ پٮ۪وان وٕنکیٚس أمِس کرُن؟ ابتدا پٮ۪ٹھ انتہاس تامتھ سورُے یہِ کھٮ۪نہٕ چٮ۪نُک بار کٔمِس پُشرووُکھ؟ یُس اصلی حق اوس، سُہ گوٚیو پراپرٹی وغیرہ منٛز برابر سُہ حصہٕ دیُن یُس شریعتن دِژیو۔ تتھ چھُ میٖر صٲب تہِ، خان صٲب تہِ، شیخ صٲب تہِ، مولوی صٲب تہِ، حٲج صٲب تہِ یژھان کوٗر گژھِ ہا نہٕ امِچ کتھا کرٕنۍ، سۄ سوزون یِتھے پٲٹھۍ۔ جو دینا تھا وہ ہم نے کھا لیا، اور یہِ نہٕ دیُن اوس، ہم نے وہ چیزیں اپنی شریعت میں کھڑا کی۔ اور اسہِ اوٚن أمِس کورِ مٲلِس ہُمہِ طرفہٕ تہِ لتہٕ تہٕ ییٚمہِ طرفہٕ تہِ لتہٕ۔ ییٚمہِ ساتہٕ کھٮ۪نُک چٮ۪نُک اسہِ برمار أمِس پٮ۪ٹھ کٔرۍ، وٕنکیٚس کیٛاہ چھُ أکِس ترٛامہِ کوٗتاہ لگان وٕنکیٚس؟ کتھ کر سا، کتھ کر۔ ترٛامہِ کوٗتاہ؟ ساسہٕ بوٚد رۄپیہِ چھُنا لگان؟ یہِ سورُے کٔمِس پٮ۪وان چھُ دیُن؟ کورِ مٲلِس پٮ۪وان دیُن۔ ییٚلہِ کہِ تصورٕے چھُنہٕ شریعتس منٛز یہِ کینٛہہ۔ اور ہم ظالم ہو رہے ہیں اس سماج کو لے کر۔ ہاں، وۄنۍ گوٚو ٹھیٖک چھُ، دعوت تہِ چھُ ٹھیٖک، بتہٕ پھوٚلہ تہِ چھُ ٹھیٖک، مگر یُس اسہِ اتھ وٕنکیٚس، أسۍ ونو پنٕنۍ پٲٹھۍ کیٛاہ کوٚر، یُس اتھ اسہِ حساب بنوو، تو اس چیز کو لے کر چھُ أمِس کورِ مٲلِس پٮ۪وان ضروٗر قرض کرُن۔ وُنہِ چھِ آسان کوٗر وُنہِ تور، یہِ حض یہِ کٲشِر پٲٹھۍ حض وُنہِ نیرنَے، قرض دار چھُ دۄنوٕنی گرن آسان ڈنڈاوان۔ ٹاٹھو یاد تھٲیزیو، سادگی ہٕنٛدِ نکاحس متعلق کرے مےٚ یہِ کتھ۔ یہِ بوٗزِو یہِ کتھ، ژیر گوٚو نہٕ کینٛہہ، بہٕ کرٕ ییٚتی اختتام، مگر ژیر گوٚو نہٕ کینٛہہ یِژھن کتھن۔ یِم سَنزیو یِژھن کتھن۔ یتھ یی نہٕ بدلاونہِ جبریل امین کینٛہہ، نوٚو پیغمبر یی نہٕ، نعوذ باللہ من غضب اللہ کینٛہہ۔ آپ کو کھڑا ہونا ہے اس کے لیے۔ یِمن جوانن چھُ کھڑا گژھُن۔ پننہِ پننہِ وِزِ ییٚمہِ ساتہٕ خاندر آسہِ نا، یِمن گژھِ ونُن تمہِ ساتہٕ پننٮ۪ن گرِکٮ۪ن، ہو، بہٕ نہ گژھٕ نہٕ رٮ۪واجس اکھ چیٖز ہُراون وول بنُن کینٛہہ، بلکہِ بہٕ ہا گژھٕ رٮ۪واجس اکھ چیٖز چھۄنراون وول بنُن۔ بہٕ چھُس ونان، یُس از مردِ مُجٲہِد چھُ نا، سُہ کُس چھُ؟ سُہ چھُ سُہ یُس رٮ۪واجس یورٕ مخالفت سُنت سۭتۍ کرِ۔ اَسہِ چھُ ژےٚ تہٕ مےٚ از لٲجمٕژ لڑٲے کتھ پٮ۪ٹھ؟ مٲنٛز لاگوا مردس نہ لاگوا؟ چلو، شریعتس منٛز چھُنہٕ امیُک تصور کینٛہہ، مگر یہِ چھُ تیوٗت معموٗلی مسلہٕ، اتھ پٮ۪ٹھ چھُنہٕ سماج نہ امہِ سۭتۍ بگڑِ تہٕ نہ بنہِ۔ ہاں، شریعت چھُ پنُن حق تھاوان کہ جائز و ناجائز کے باب میں، مگر اتھ پٮ۪ٹھ چھُ لڑٲے کران یہِ لڑکہٕ، نہ، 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 بہٕ لاگے نہٕ مٲنٛز، بہٕ لاگے نہٕ مٲنٛز۔ اچھا کرتا ہے، ٹھیک کرتا ہے، بہٕ لاگہٕ نہٕ مٲنٛز، کیٛازِ تتہِ چھُ آسان زنان مۄہنیٚن ہُنٛد پٲتھٕر، کیٛاہ آسہِ تور؟ اگر نہٕ وۄنۍ تہِ تہِ آسہِ، پھر بھی مٲنٛزِ ہُنٛد تصور چھُ یی نہٕ۔ چلو، مگر پھر بھی یہِ چھُ اَمہِ ساتہٕ مردِ مُجٲہِد بنان۔ مگر ہُمہِ ساتہٕ کیٛازِ نہٕ یہِ مردِ مُجٲہِد بنان، ییٚمہِ ساتہٕ أمِس مردِ مُجٲہِد بنُن اوس؟ چھوٹے چھوٹے چیزوں پہ ییٚتٮ۪تھ أمِس نمود و نمائشُک چھُنا کٲشِر پٲٹھۍ مظہر گژھان، وہاں پہ آگے آگے ہوتا ہے۔ مگر ییٚتٮ۪تھ شریعتس تہٕ کٲنٛسہِ مُسلمانس فٲیدٕ واتہِ ہا، تمہِ ساتہٕ چھُ کلہٕ بۄن کُن تھاوان۔ اگر، مےٚ دیٖزیو معافی، میں سماج کو لے کر بات کر رہا ہوں، کسی کو ٹارگٹ نہیں بنا رہا ہوں، واللہ قسم خدا کی، کسی کو ٹارگٹ نہیں بنا رہا، قسم خدا کی میں کسی کو ٹارگٹ نہیں بنا رہا۔ مگر بہٕ حض پانہٕ اتھ منٛز شٲمِل۔ مرد مجاہد بننا ہے، آپ لوگوں کو کھڑا ہونا ہے۔ تۄہہِ چھو نا پتہ یہِ سماج کوکُن چھُ پکان؟ شاید چھُ أمِس کورِ مٲلِس پتہٕ رٲتھ کیُتھ یِم دٔریاوس منٛز یا کُنہِ جایہِ مقبرس منٛز یِم کورِ ژھٕنِتھ ترٲیِتھ۔ زبان ووت اور، آز چھُ وُنہِ بنٲیِکھ اولڈ، یِم حض کیٛاہ چھِ تِمن ونان؟ اولڈ ایجی یوت، یعنی بُڈٕ گۄبے، یہِ کوٗر تہِ گۄبہِ پتہٕ۔ اَسہِ اوسا سوٗنٛچمُت کہِ یِم سٲنۍ مٲلۍ گۄبن اَسہِ؟ یا بوٗزوٕ نا تۄہہِ؟ جوٚمہِ کٹھوا شاید، کِنہٕ کتہِ؟ تٔوی ریلوے سٹیشنس پٮ۪ٹھ ٲس نا کۄپوارِ ییٚتہِ حض یہِ ٹنٛگہٕ مرگہِ ہِنٛدۍ نۄشہِ تہٕ نیٚچی ژھٕنمٕژ موج تتہِ ترٲیِتھ۔ یہِ اوسا سوٗنٛچمُت سانیو اسلافو کہِ مول موج گۄبہِ، مگر گۄبیومُت چھُ، کتنے اولڈ ایج بھرے پڑے ہیں۔ اور وہ بھی زمانہ آئے گا کہ یہ بیٹی یہ بوجھ بن جائے گی، اس سے قبل یہ بوجھ بن جائے۔ نمن جوانن چھُ کھڑا گژھُن، وۄتھ پانہٕ پنُن سنٛز کر، ژھارُن ژٕ پنُن رہبر اوتار تہٕ بیٚیہِ پیغمبر، تِم ٲسۍ یِوان پوٚت کالہِ۔ ژےٚ تہٕ مےٚ چھُ مرد مجاہد بنُن، ژےٚ تہٕ مےٚ چھُ سبب کرٕنۍ پٲدٕ یتھ سماجس منٛز یِمن رٮ۪واجن بُتھِ نیرنس، سُنت برونٛٹھ کُن کڑنس تہٕ اور رٮ۪واج پتھ کُن کرنس۔ وۄنۍ ہیٚکہِ نہٕ سورُے اِکوٹے گٔژھِتھ یہِ طے کینٛہہ، مگر جس طرح ایک ایک کرنے ہم نے ان رواجوں کی نا جو یہ بڑی عمارت کھڑا کی ہے، ایک ایک کر کے، ایک ایک کر کے، خان صٲب کرِ اوٚڑ چیٖز، بیٛاکھ صٲب کرِ بیٛاکھ چیٖز۔ دَس وٕچھِو، أسۍ کوٚت واتنوو یہِ سماج۔ اوٚتتھ تام ٲسۍ راتھ تام آسان، بہٕ اوسُس ٲدۍ سجوس بہٕ اتھ حض چیٖزس۔ برونٛٹھ ٲس آسان دسترخوان، پنٕنۍ ٲسۍ آسان تہٕ اصل پٲٹھۍ ٲسۍ تِمن پتہٕ چھۄکھ ہنا کڑان، تھوو ٲسۍ بیٚیہِ ٲسۍ لگان بکار۔ چونکہ دسترخوانس چھِ پنٕنۍ اکھ عزت شریعتن دِژمٕژ، نزلت مائدۃ من السماء۔ یہِ دسترخوان چھُ آسمان پٮ۪ٹھ نٲزِل کوٚرمُت بنی اسرائیلن خٲطرٕ، تہٕ حضور صلی اللہ علیہ وسلمو چھُ اتھ دسترخوانس عزت کوٚرمُت، توے چھُ کہِ دسترخوانس پٮ۪ٹھ گژھِ نہٕ تھاوُن کھۄر۔ کتھ کٔرِو سا، دسترخوانس پٮ۪ٹھ گژھِ نہٕ کھۄر تھاوُن۔ کیازِ؟ پتہٕ گژھِ بتہٕ کھٮ۪تھ امہِ دسترخوان پٮ۪ٹھ کینٛہہ لُکمہٕ تُلٕنۍ، پھٔلۍ تُلٕنۍ، تِم کھیٚنۍ۔ کیازِ کھیٚنۍ؟ اکھ چھُ تمہِ سۭتۍ تکبر وسان بۄن، بیٚیہِ چھُ امہِ سۭتۍ برکت کران پروردگارِ دو عالم۔ کیٛاہ حض؟ تہٕ توے چھُنہٕ شریعتس منٛز اگر کھۄر چھٔلِتھ تہِ آسہِ دسترخوانس پٮ۪ٹھ، ہٮ۪کو نہٕ کھۄر تھٲیِتھ۔ یِم سٲنۍ یِم وۄستہٕ چھِنا وازٕ وغیرہ، یِمن کٔرِن برکت میون پروردگار، مگر یِمن تہِ چھُس بہٕ گُزٲرِش کران، اگر بوزان آسن، اور گژھِ اتھ محفلہِ منٛز ترٛاوُن شٲیِستہٕ انسان اندر، ییٚمِس پتہ آسہِ دیٖن کیٛاہ گوٚو تہٕ دُنیا کیٛاہ گوٚو۔ یِم چھِ سیوٚدُے کھسان دسترخوانس پٮ۪ٹھ تہٕ ترٛاوان سیُن، تہِ چھُنہٕ جٲیز کینٛہہ۔ مگر اسہِ کوٚت واتنوو یہِ؟ برونٛٹھ ٲسۍ آسان اصل پٲٹھۍ دسترخوان، گرس منٛز اوس یا اوس کانٛہہ انان، پتہٕ ٲسۍ أمِس ٹینٹ وٲلِس ٲسۍ آسان، تِم ٲسۍ لگان 10 جایَن۔ تہٕ دسترخوانس چھُ پنُن عزت، شریعتن چھُ اتھ دسترخوانس پنُن عزت بخشومُت۔ وٕچھِو سا ٹاٹھیو، أسۍ کوٚت وٲتۍ۔ بہٕ ونہٕ اکھ ایگزامپل، امہِ ایگزامپل سۭتۍ گژھِ تۄہہِ پنُن دٮ۪ماغ یَلہٕ، تُہۍ ہیٚکِو پتہٕ سٲرسٕے اتھ خاندرس احاطہ کٔرِتھ۔ چھُوا ییٚتی؟ آز کیٛاہ چھِ انان دسترخوان بدلہٕ أسۍ؟ ڈسپوزل۔ ڈسپوزل مۄکلو نا، یوز اینڈ مۄکلو ؤٹِتھ یہِ دسترخوان۔ گۄڈٕنیتھٕے چھُ آسان، اگر اتٮ۪تھ رس چونچ ؤسۍ پیٚیہِ نا، دسترخوان اوس بچاوان بٔنمِس فرشس۔ یہِ چھُ آسان دسترخوان تمہِ آیہِ، یہِ والہِ سورُے کتھ پٮ۪ٹھ۔ گوٚو سُہ سمٲجی بُرٲیی، گٔیا ٹھیٖک؟ مۄکلیو دسترخوانُک تصورٕے۔ دوٚیِم چیٖز، امہِ پتہٕ چھُ تُلان یہِ دسترخوان تہٕ کوٚت چھُ ژھٕنان؟ ڈسٹ بِنس منٛز۔ اتھ چھِ صُبحس آسان ہوٗنۍ لمان۔ ییٚمۍ قومن دسترخوانس قدر کٔر نا، نعمت چھِ تتھ قومس منٛز روزان۔ ییٚمۍ قومن دسترخوانس بے قدری کٔر، تتٮ۪تھ چھِ برکت ژلان۔ تتہِ چھِ کثرت آسان، تِم چھِ 10 نفر زینان، مگر برکت یی، اتھ چھُنہٕ تگان پتہٕ بوزنُے۔ تُہۍ وٕچھِو، دسترخوانُک یُس تصور اوس اوترٕ تامتھ، سُہ اوس اصل شریعت کہِ موافق۔ شیطان پوڑیو، دوٚپُن، ہتا ییٚتہِ ووٚن ژےٚ سارنٕے سۄنتن طلاق دیُتُتھ، وۄنۍ کتھ چھُ تھوٚمُت یہِ وۄنۍ یہِ بٔلۍ ژےٚ یہِ ٹینشنا؟ ٹینٹ وٲلِس انکھ ژٕ وۄنۍ دسترخوان چھُ ییٚمِس انُن، ان سا ڈسپوزل ییٚتٮ۪تھ۔ اوٚن ڈسپوزل، شامس چھِ آسان ہوٗنۍ لمان۔ برونٛٹھ ٲسۍ نم سٲنۍ بُزرگ ونان، دپان ٲسۍ، یُس بانہٕ، یتھ بانس منٛز کھٮ۪مو، اتھ منٛز گژھِ نہٕ اتھٕ پٹھراوُن۔ کیازِ؟ اتھ چھِ ونان أسۍ پٹھراون وٲنۍ۔ یہِ ہسا چھُ آب آسان، أسۍ ونو ناپاک چھُنہٕ آسان، مگر اتھ چھِ ونان أسۍ وٲنۍ۔ یہِ نسا گژھِ نہٕ بانس منٛز ترٛاوُن۔ کیازِ؟ اتھ بانس چھِ قدر آسان، اتھ منٛز گژھِ نہٕ سُہ آب گژھِ نہٕ اتھ منٛز ترٛاوُن کینٛہہ، یُس نہٕ من کرِ پانس پژُن کِہیٖنۍ۔ یہِ ٲسۍ کران أسۍ کھٮ۪نہٕ بانس راتھ تام قدر۔ آز کۄس قدر چھِس کران؟ ان سا ڈسپوزل گلاس، چوو ترٛاو، چوو دامہ تہٕ ژھُن ہُپٲرۍ ہونٮ۪ن۔ کۭژاہ برکت میلہِ یتھ سٲنِس قومس۔ یِم أسۍ از رٮ۪واج بڑٲے نا، پیٖنتہِ پیٖنتہِ بڑٲے یتھ حض یہِ خاندرس منٛز رٮ۪واج۔ اکہِ طرفہٕ چھِ یِم شریعتس مخالفت، برکتن توڑ اتھ گرس منٛز۔ دوٚیمہِ طرفہٕ کیٛاہ چھُ تِمن منٛز؟ دوٚیمہِ طرفہٕ چھُ رٮ۪واجس فوقیت۔ کتھ سمجھِو میٲنۍ؟ یِم گِلاس چھا، ڈسپوزل چھا، what ever کیٛاہ چیٖز چھِ، یِم سٲری چیٖز، یِم بڑٲے ژےٚ مےٚ کِنہٕ یِم چھِ، امہِ سۭتۍ گوٚوا خاندر تنگ، امہِ سۭتۍ گوٚوا کورِ مول تنگ، امہِ سۭتۍ گوٚوا گوٚبرٕ مول تنگ، کِنہٕ امہِ سۭتۍ آو کانٛہہ فٲیدٕ؟ ان چیزوں کو ہمیں آگے بڑھنا ہے۔ ٹاٹھیا، تۄہہِ چھُو برونٛٹھ کُن پکُن۔ اس قوم کی میراث آپ ہو، اس قوم کی تقدیر آپ ہو، اس قوم کے معمار آپ ہو، جوان لوگ ہو، آپ کو ان چیزوں کے سہارے آگے بڑھنا ہے۔ تُہنٛدِ سۭتۍ گژھِ کم چیٖز واتُن۔ دوٚیِم چیٖز کرٕ بہٕ عرض وۄنۍ ییٚمِس حض مہراز صٲبس تہٕ بہٕ ترٛاوٕ تۄہہِ یَلہٕ۔ ٹاٹھیا، یہِ چھُ خاندر۔ خاندر مطلب کیٛاہ گوٚو؟ اوٚتتھ تامتھ خاندرٕ برونٛٹھ چھُ انسان آسان پننہِ پانُک ذمہٕ دار، تہٕ خاندرٕ پتہٕ چھُ أمِس ذمہٕ دٲری بڑان۔ گۄڈنِچ ذمہٕ دٲری چھس بڑان اکہِ متنفسٕچ، سۄ گٔے خاندارِنۍ۔ خاندارنہِ سۭتۍ سۭتۍ چھُ أمِس ذمہٕ دٲری بڑان پتہٕ ہووُرۍ وطنٕچ۔ اتھ منٛز گوٚو ہش موج، اتھ منٛز گوٚو ہیہر بب، اتھ منٛز گٔے یِم حض یہِ سن اِن لاز وغیرہ، ہاں، چھِ حض؟ یہِ رشتہٕ چھُ بڑان، ٹھیٖک چھا؟ تہٕ یِمن ہٕنٛز ذمہٕ دٲری چھِ، چلو، سۄ ذمہٕ دٲری نہٕ کینٛہہ، یۄس خاندارنہِ ہٕنٛز ذمہٕ دٲری چھِ، نان و نفق، سۄ ذمہٕ دٲری نہٕ کینٛہہ، مگر ادب و لحاظ، محبت و یُن گژھُن وغیرہ، یہِ لحاظ چھُ، یہِ ذمہٕ دٲری چھِ بڑان۔ امہِ پتہٕ ییٚلہِ پروردگار باغ سوزِ اولادن ہُنٛد، تمہِ پتہٕ گٔے بیٛاکھ ذمہٕ دٲری۔ وۄنۍ چھُ مےٚ یُتُے یوت وننُک غرض ییٚمِس پننِس عزیزس، اوٚتتھ تام اوس پننی یوت ذمہٕ دٲری، مگر آج سے آپ پہ ذمہ داریاں بڑھ رہی ہے۔ اوٚتتھ تام اوس قوا انفسکم، ییٚتہِ چھُوا؟ بچاو پنُن پان یِتھ پٲٹھۍ ژےٚ بچی، مگر وۄنۍ چھُ اہلیکم، وۄنۍ بچاوُن پنُن عیال تہِ۔ عیال مطلب کیٛاہ گوٚو؟ عیالس منٛز چھِ یِوان گۄڈٕنیتھ گرٕ واجٮ۪نۍ، عیالس منٛز چھِ یِوان مول موج تہِ، عیالس منٛز چھِ یِوان اولاد تہِ۔ یعنی اب آپ کی ذمہ داری، اوٚتتھ تام اوس پننہِ پانُک یا مول موج سُنٛد، وۄنۍ چھُے ژےٚ ذمہٕ دٲری أمِس خاندارنہِ ہٕنٛز بڑان، تہٕ وۄنۍ چھے ژےٚ ذمہٕ دٲری انشاءاللہ الرحمن، انشاءاللہ الرحمن پننٮ۪ن اولادن ہٕنٛز بڑان۔ یاد تھٲیزِ مےٚ کُن اکھ کتھ، بہٕ کرٕ ترجم اتھ آیے مبارکس، یتھ آیے مبارکس رسول رحمت صلی اللہ علیہ وسلم یتھ محفلہِ منٛز ترجم تہٕ تفسیر ٲسۍ کران۔ بہٕ کرٕ نہٕ تفسیر کینٛہہ، بہٕ کرٕ ترجمہٕ یوت، مگر سمجھاون بہٕ یہِ پنُن عزیز، تہٕ یہِ سمجھاوان سمجھاوان سمجھاوو بہٕ تۄہہِ تہِ۔ بسم اللہ الرحمن الرحیم۔ یا ایھا الناس اتقوا ربکم الذی خلقکم۔ اگر کوٗر آسہِ بوزان، خبر تِمن نِش چھا ذٔریعہٕ ییٚمہِ ساؤنڈُک، تِمن چھا کتھ واتان؟ اگر تِم تتٮ۪تھ بوزان آسن، تِم بوزن اطمینان سان۔ زٕ کتھٕ بلکس بکار لجس تتھ وٲرِو گرس منٛز۔ اللہ تعالیٰ فرماوان، نبی پاک صلی اللہ علیہ وسلم اوس یتھ محفل منٛز تلاوت کران، یا ایھا الناس، اے لوٗکو، ؤنِو زورٕ، اے اتقوا اللہ، یا ایھا الناس اتقوا ربکم الذی خلقکم، کھوٗژِو تس پروردگارس، تہنٛدٮ۪ن احکامن بجا اننس کھوٗژِو، ییٚمۍ تۄہہِ پٲدٕ کٔرنو۔ کٔمِس نِش؟ من نفس واحدۃ، أکِس نفرس نِش۔ اکھ نفر کُس چھُ اتٮ۪تھ مُراد؟ حضرت آدم علیہ الصلوۃ والسلام۔ یہِ کتھ کرٕ بہٕ سمجھاونٕچ کوٗشش۔ گوٚو، یہِ سٲرٕے انسٲنیت چھنا، یہِ انسٲنیت کتہِ، ییٚمیُک مول تہِ تہٕ موج تہِ کُس چھُ؟ حضرت آدم۔ یعنی گۄڈٕنیُک نفر چھُ ابو البشر۔ بشریتس منٛز چھِ یِوان مرد تہِ تہٕ خاتوٗن تہِ۔ ابو البشر چھُ حضرت آدم۔ ٹھیٖک چھا؟ تہٕ امہِ پتہٕ وخلق منہا زوجہا، آدمس نِش کٔڑٕن أہنٛز گرٕ واجٮ۪نۍ۔ وَن زورٕ، آدمس نِش کٔڑٕن أہنٛز۔ پروردگار ہیٚکہِ ہا یِتھ پٲٹھۍ آدم کوٚرُن سپریٹ پٲدٕ، حواہس تہِ ہیٚکہِ ہا سپریٹ پٲدٕ کٔرِتھ، مگر خداین کوٚر نہٕ سپریٹ حضرت حوا پٲدٕ۔ یِتھ پٲٹھۍ آدم کوٚرُن میٚژِ پٮ۪ٹھ پٲدٕ، حوا تہِ ہیٚکہِ ہا میٚژِ پٮ۪ٹھ پٲدٕ کٔرِتھ۔ تَلہٕ حض مےٚ ؤنِو، ہیٚکہِ ہا نا کٔرِتھ؟ کِہیٖنۍ کٔرٕن نہٕ۔ کیٛازِ؟ خداے سٕنٛدِس پرٛٮ۪تھ کُنہِ امرس منٛز چھِ حکمت تہٕ مشیت آسان۔ گۄڈٕ کوٚرُن آدمہٕ یوت سنگل پٲدٕ میٚژِ پٮ۪ٹھ، أمِس نِش کٔڑٕن حضرت حوا علیہ الصلوۃ والسلام۔ کیٛازِ کٔڑٕن تہٕ کتٮ۪تھ کٔڑٕن؟ یِم زٕ پوینٹ چھِ مےٚ وَنٕنۍ۔ کیٛازِ کٔڑٕن تہٕ کتٮ۪تھ کٔڑٕن؟ حضرت آدم اوس آرام فرمٲیِتھ، چونکہ جنتس منٛز اوس پکان، جنتس منٛز اوس، جنت اوس أمِس مسخر آمُت کرنہٕ، مگر اتھ جنتس منٛز گٔے أمِس تنہٲیی محسوٗس۔ ؤنِو سا زورٕ، جنتس منٛز گٔے حضرت آدمس تنہٲیی محسوٗس۔ پنٕنۍ پٲٹھۍ فطرتن دوٚپُن، اے کاش کہِ بیٚیہِ کانٛہہ آسہِ ہا، یُس یہِ أسۍ ونو سفر جنتُک چھُ، اس کے، أسۍ ونو لطافت میں چار چاند لگ جاتے۔ چھُنہٕ حض، ییٚلہِ کٲنٛسہِ چھُنہٕ آسان کُنہِ جایہِ گژھُن، اگر یہِ کُنُے زوٚن گژھِ، یہِ چھُ بِچور ہٮ۪نہٕ یِوان، نِنہٕ یِوان۔ اگر پتہٕ برادری منٛز چھُ کٲنٛسہِ دَپان، ہے وَلہ مےٚ چھُ گژھُن فلٲنۍ جایہِ آز، وَلہ مےٚ سۭتۍ۔ پکنک گوٚوا وٕنیُک تامَتھ کانٛہہ کُنُے زوٚن؟ نہ، توتہِ چھُ یارن دوستن سۭتۍ تُلان۔ کیازِ؟ سفر میں جب کوئی بات کرنے والا رہتا ہے، سفرس چھُ مزٕ گژھان۔ آدم علیہ الصلوۃ والسلام، کیونکہ بشریت اس میں شامل تھی، أمۍ دوٚپ، اے کاش کہِ بیٚیہِ آسہِ ہا کانٛہہ مےٚ سۭتۍ۔ أمِس پیٚیہِ أکِس جایہِ، أسۍ وَنو، جنتہٕ کہِ لحاظہٕ نِندٕر، جو وہاں پہ نظام، أسۍ وَنو، شۄنٛگنُک نظام چھُ، تَمہِ لحاظہٕ پیٚیہِ أمِس نِندٕر۔ ییٚلہِ تھوٚد چھُ وۄتھان، أمِس چھُ کھوورِ لرٕ کانہِ تَلہٕ پانَس ہیوٗوٕے متنفس پٲدٕ گوٚمُت۔ یہِ چھِ حضرت حوا علیہ السلام۔ گۄڈٕنیُک چیٖز چھُ اَتٮ۪تھ سَزُن۔ حضرت حوا کٔر نہٕ توٚتَتھ تام پٲدٕ پروردگارن کینٛہہ، یوٚتَتھ تام نہٕ حضرت آدمس پیٚیہِ ضروٗرت، أمِس گٔے ضروٗرت محسوٗس۔ اور ضروٗرت کٔمۍ چیٖزن کٔر أمِس محسوٗس؟ تُہۍ چھِوا ییٚتی؟ بس، بہٕ وٕچھا کٔمۍ چیٖزن؟ تنہٲیی۔ ییٚتہِ کتھ کٔرِو، أمِس کٔر تنہٲیی ضروٗرت محسوٗس۔ اور تنہٲیی أہنٛز دوٗر کرنہٕ خٲطرٕ آیہِ أمِس لرِ تل حضرت حوا علیہ الصلوۃ والسلام۔ گوٚو گۄڈٕ یُس آدم چھُ، یہِ چھُ گۄڈٕنیُک ابو البشر، یۄس أمِس خاندارِنۍ حضرت حوا دِنہٕ آیہِ، أمۍ سٕنٛدِ تخلیٖقُک وجہ بنیو حضرت آدم سٕنٛز تنہٲیی۔ تہٕ تیٚلہِ چھُ یہِ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ گۄڈٕنیُک اکھ درس، اشاراتن منٛز پروردگار سمجھاوان کہِ تُہۍ سا چھو امہِ موٗجوٗب آمژٕ پٲدٕ کرنہٕ کہِ تُہۍ بٔنِو پننٮ۪ن مردن ہٕنٛدِ خٲطرٕ باعث سکوٗن۔ اگر تِم تنہٲیی آسن محسوٗس کران، تُہۍ گٔژھِو بنٕنۍ تنہٲیی۔ تۄہہِ چھُوا توجہ مےٚ کُن؟ تُہۍ گٔژھِو تنہٲیی دوٗر کرن وٲلۍ سبب بنٕنۍ یِمن۔ تو گۄڈٕنیُک کتھ یُس بہٕ پننِس أمِس، أسۍ ونو بیٚنہِ تہِ ونہٕ بہٕ أمِس، کیونکہ أہنٛدِ اتھٕ چھُ کھیوٚمُت چوٚمُت مےٚ، یہاں پہ پلا بڑا ہوں اس دولت خانے پہ۔ أمِس چھُس بہٕ گۄڈٕنِچ کتھ پِلناوان۔ اللہ تعالیٰ ہن بنٲو حوا آدم سٕنٛدِ خٲطرٕ کیازِ؟ تاکہ أمِس گژھِ سکوٗن حٲصِل أمِس نِش اور أمِس گژھِ تنہٲیی دوٗر۔ تہٕ أمِس چھُس بہٕ ونان، أمِس پننہِ بیٚنہِ شایستہ، کتھ بوز میٲنۍ، یُس وٕنکیٚس زاہد صٲب یور آمُت چھُ، بلا تمثیل مثال قٲیِم کرنہٕ بجٲے، یہِ چھُ بنسبت آدم اور ژےٚ چھُے أمِس حوا بنُن۔ حوا مطلب، حوا مطلب، حوا مطلب ؤنِو تُہۍ، ژےٚ چھُے أمۍ سٕنٛزِ زندگی منٛز أمۍ سٕنٛز تنہٲیی أمِس دوٗر کرٕنۍ۔ ژےٚ چھے أمِس کیٛاہ؟ سکوٗن، باعث سکوٗن بنٕنۍ۔ اولین جو مقصد ہماری ماں بہنوں کی تخلیق اور یہی ہے کہ تِمن چھُ پننہِ، جو ان کے میاں ہیں، جو ان کے اپنے شوہر ہیں، ان کے لیے باعث سکون بننا ہے۔ امہِ پتہٕ گٔژھۍ تو دوٚیمِس پوینٹس کُن اتٮ۪تھ، ییٚتٮ۪تھ دوٚیمِس پوینٹس کُن۔ یہِ بنے سکوٗن، سکوٗن مہیا کرنہٕ خٲطرٕ آیہِ یہِ بناونہٕ۔ بناونہٕ کتٮ۪تھ آیہِ؟ کھوورِ۔ شریعتن کیٛاہ ووٚنمُت؟ تُل حض کتھ ؤنِو، کھوورِ لرٕ کانہِ تل۔ نہ حض، ییٚلہِ وۄنۍ بناونُے اوسُس، کلہٕ پٮ۪ٹھ بنایہِ ہا۔ نہ، کھوورِ لرٕ کانہِ تل۔ اشارٕ چھُ تصوف والیو، اشارٕ چھُ دیُتمُت صوٗفیو، فرمووُکھ کھووُر لرٕ کٲنۍ دٔپِتھ چھُ اشارٕ۔ اصل میں چھُ اتٮ۪تھ کھوورِ لرٕ کانہِ تل چھُ آسان دِل۔ اور دِل چھُ ہول باڈی منٛز سُہ آرگن، یتھ چھِ أسۍ ونان منبع محبت، یعنی محبتُک گرٕ، محبتُک گرٕ۔ اور دِلس چھِ ونان اہل تصوف بمطابق حدیث، قلب المؤمن عرش اللہ۔ مومنہٕ سُنٛد دِل چھُ خۄداے سُنٛد عرش۔ الرحمن علی العرش استوی۔ پننہِ شانہٕ مطابق چھُ رحمان عرشس پٮ۪ٹھ روزان، پننہِ شانہٕ مطابق۔ ٹھیٖک چھا؟ ییٚلہِ دِلس آو عرش وننہٕ، اتہِ کُس بسان؟ اللہ تعالیٰ۔ دِلس آو عرش وننہٕ، اتہِ کُس بسان؟ اللہ تعالیٰ۔ اور یِم خاتوٗن چھِ آمٕژ کتٮ۪تھ پٲدٕ کرنہٕ؟ یُس محبتُک گہوارہ چھُ، آرگن چھُ، یُس محبتُک آرجن چھُ، ییٚتٮ۪تھ پروردگار چھُ روزان، یہِ خاتوٗن چھُ تٔتی آمٕژ پٲدٕ کرنہٕ۔ اشارٕ چھُ أمِس مردس اتھ آیے مبارکس منٛز۔ ٹاٹھا، دِل چھُے خۄداے سُنٛد گرٕ۔ اور یہِ خاتوٗن چٲنۍ چھِ آمٕژ أتی پٲدٕ کرنہٕ، یعنی یۄس یہِ خاتوٗن چھَنہ، یۄس یہِ چٲنۍ گرٕ واجٮ۪ن چھَنہ، یہِ نیرِ نہٕ خان صٲبنہِ گرٕ منٛز کینٛہہ، یہِ چھُ ظٲہِرن خان صٲبنہِ گرٕ منٛز نیران، در حقیٖقت چھےٚ یہِ خۄدا صٲبنہِ گرٕ منٛز نیران۔ تۄہہِ آیا اتھ آیے مبارکس منٛز کتھ سمجھ؟ اشارٕ۔ ظٲہِرن کتہِ نیرِ یہِ؟ خان صٲبنہِ گرٕ منٛز۔ مگر اس کی طرف نہیں دیکھنا، آپ کو اس طرف دیکھنا ہے، یہِ نیرِ خۄدا صٲبنہِ گرٕ۔ اور یُس چیٖز ژےٚ خۄدا صٲبنہِ گرٕ منٛز میلی، تتھ کۭژاہ قدر شوٗبی، یہ آپ کے لیے اشارہ یہاں پہ بنتا ہے۔ اور it is enough for a voice، اس کے لیے مجھے تفصیل میں جانے کی ضرورت نہیں، آپ خود سمجھ سکتے ہو۔ دوٚیِم چیٖز، درٛاے کتٮ۪تھ؟ یہِ آرگن کیٛاہ چھُ؟ یہِ چھُ محبتُک، یعنی یہِ چھُ محبت کہِ جایہِ پٲدٕ آمٕژ کرنہٕ۔ اور کل شیء یرجع الی اصلہ۔ پرٛٮ۪تھ کانٛہہ چیٖزس چھُ تتھ چیٖزس سۭتۍ واٹھ آسان، ییٚتٮ۪تھ سُہ بنیومُت چھُ آسان۔ یہِ لڑکی چھِ بنیمٕژ محبت چہِ جایہِ پٮ۪ٹھ، أمِس چھُ محبتس سۭتۍ واٹھ۔ یوٗتاہ أمِس محبت معاملات أمِس سۭتۍ درست گژھن، تیوٗتاہ روزِ یہِ مطمئن۔ گاڈ چھِ آبس منٛز پٲدٕ گٔمٕژ، ییٚمہِ ساتہٕ سۄ آبس منٛز آسان، تٔمِس کیٛاہ آسان؟ سکوٗن۔ کتھ کر، سۄ کیٛاہ مثال؟ آبہٕ منٛز کھالُن بوٚٹھ، بٔٹھِس پٮ۪ٹھ کیٛاہ گژھان تٔمِس؟ Same is the case، یہاں پہ آپ کو سمجھنا ہے۔ یہِ چھِ دِلہٕ پٮ۪ٹھ بنیمٕژ، ییٖژاہ یہِ دِلس قریب گژھِ، دِل مُراد گوٚو محبتس قریب روزِ، یہِ روزِ مطمئن۔ اور ییٚمہِ ساتہٕ تہِ محبتس دوٗر یی کرنہٕ، أمۍ سُنٛد اطمینان گژھِ ختم۔ خدا رٔچھِن، ییٚلہِ أمِس گوٚو اطمینان ختم، اتھ سٲرسٕے گرس گژھِ اطمینان ختم۔ تو سب سے پہلے آپ کی یہ ذمہ داری بن رہی ہے، آپ کی بیوی جو آئی ہے، اللہ کے گھر سے آ رہی ہے، ہاں، اور کیا؟ اور اشارہ آپ کو مل رہا ہے کہ اس کے ساتھ آپ کو محبت کے رشتے قائم کرنے ہیں۔ یہِ تھٲیزِ خیال، نۄم چھِ أمِس بٲے، مےٚ چھِ پتہ یِمن کوٗتاہ چھُ، بہٕ ہسا چھُس پران، اللہ تعالیٰ کٔرِنَے پھلوٕنۍ زندگی عطا۔ بہٕ چھُس یتھ گرس واقف، مےٚ چھُ ییٚتہِ کھیوٚمُت چوٚمُت، اور مےٚ چھِ پتہ یِمن کوٗتاہ اوس پانہٕ ؤنۍ، وٕنکیٚس تہِ یِمن کوٗتاہ چھُ پانہٕ ؤنۍ ماے محبت، اور کن نازو اور نعمتوں میں انہوں نے اس اپنی ایک اکلوتی بہن کو پالا ہے، رٔچھمٕژ وغیرہ۔ اور کیا معاملات ہے یہاں کے محبت کے۔ بہٕ چھُسے ژےٚ عرض کران، ٹاٹھیو، یہِ چٲنۍ خاندارِنۍ نیرِ وُنہِ یہِ سورُے محبت یِمن أتی ترٲیِتھ۔ یہِ ترٛایہِ أمِس خان صٲبُن محبت أتی، دَپٮ۪س، "بیٚہہ پانَس، مےٚ چھُے پنٛنِس خاندارَس سۭتۍ نیرُن۔" یہِ دَپہِ أمِس اسلم صٲبَس، سمیٖر صٲبَس، باقیَن ارشد صٲبَس، دَپٮ۪س، "چلو، یہ جو 20 سالہ، 21 سالہ، 22 سالہ زندگی ہے، ٹاٹا بائے بائے، اور آپ کے پیچھے پیچھے جائے گی۔" ہٮ۪تھ کیٛاہ نیرِ؟ ترٛاو سا دولت وولت، ترٛاو تٔتی، سۄ کیٛاہ گوٚو؟ یہِ ترٛایہِ سورُے محبت مالنیُک أتی تہٕ یہِ نیرِ ژےٚ پتہٕ پتہٕ۔ یاد تھٲیزِ، أمِس چھُ وۄنۍ تیُتھ تتہِ لاگُن، نہ گژھِ أمِس مول یاد پیوٚن، نہ گژھِ أمِس موج یاد پیٚنۍ، نہ گژھِ أمِس بٲے یاد پیٚنۍ۔ اگر أمِس چٲنِس گرس منٛز مالیُن گرٕ مٔشِتھ گوٚو، تیٚلہِ چھُ کامیاب مرد۔ اگر أمِس چٲنِس گرس منٛز وٲتِتھ مالیُن گرٕ یاد پیوٚو، تیٚلہِ چھُنہٕ کامیٲبی چٲنۍ زندگی۔ کامیاب چھُ تتھ منٛز کہِ أمِس گژھکھ ژٕ تمہِ آیہِ پیش یُن، تمہِ آیہِ پیش یُن، أمِس گژھِ نہٕ ژےٚ بغٲر وۄنۍ قرارٕے یُن، أمِس گژھِ سورُے مٔشِتھ گژھُن، کیونکہ یہ آپ کے لیے یہ ساری قربانیاں ابھی دینے جا رہی ہے۔ اس لیے آپ کو اب اتنا بڑا مرد بننا ہے۔ خیرکم خیر لأہلہ وانا خیر اہلی۔ فرمو رسول رحمتو، فرمووُکھ، بہتریٖن گوٚو سُہ ییٚمِس دِل توٚگ پننہِ خاندارنہِ ہُنٛد رچھُن، اور بہٕ چھُس پننٮ۪ن 11 خاندارنٮ۪ن ہُنٛد دِل رچھان۔ یہِ فرمو رسول رحمتو۔ کِتھ پٲٹھۍ اوس رچھان؟ کُٹھِس اوس پانے ڈُوان رسول رحمت۔ کمہِ موٗجوٗب؟ تتہِ ٲسۍ نا ڈُوان وٲلی، تتہِ ٲسۍ صاحب صٲب ٲسۍ آسان لژھ ڈُوان؟ نہ، تِم ٲسۍ پننٮ۪ن گرٕ واجنٮ۪ن دِل رچھان، امہِ سۭتۍ گژھن یِم خۄش۔ تِم ٲسۍ دۄد ہٮ۪وان ژھاوجہِ پانے۔ تِم ٲسۍ منٛزٕ حظ أمِس حظ، أسۍ ونو کٲشِر پٲٹھۍ ووٚژھ رٹان، گاو زن ٲس نہٕ، أسۍ ونو پنٕنۍ پٲٹھۍ ووٚژھ رٹان۔ تہٕ یُتُے یوت نہٕ کینٛہہ، مٔنٛزۍ ٲسۍ بازر نیران، دپان ٲسِس، "آز آیہِ نہٕ ژےٚ یَسہٕ گِنٛدنہِ کینٛہہ۔" أمِس حضرتِ عائشہ، تِم ٲسۍ لۄکٕٹۍ، "آز آیہِ نہٕ یَسہٕ گِنٛدنہِ کینٛہہ، وَلہٕ آز گِنٛدو أسۍ بٲژ زٕ۔" پتہٕ ٲسۍ یِم بٲژ زٕ ٲسۍ پانہٕ ؤنۍ منٛزٕ آبہٕ جنگ کران۔ بٲژ زٕ حظ، أنٛدرٕ کنہِ نہ ژوٗرِ ژوٗرِ کینٛہہ، ییٚتٮ۪تھ کانٛہہ گژھِ نہٕ وٕچھنُے نہ نیٚبرٕ کنہِ۔ یہِ کمہِ خٲطرٕ؟ یا دَوُن تہٕ دورُن اوس یِمن کران یِم پانہٕ ؤنۍ۔ کمہِ خٲطرٕ؟ دِل رچھنہٕ خٲطرٕ۔ حضرت خدیجہ الکبریٰ ٲس VIP، ییٚلہِ اور آیہِ، اَتہِ اوس نہٕ بظٲہِر کِہیٖنۍ۔ ییٚلہِ تٔمِس پوٚتُس پرٛژھُکھ، "ہے، ژےٚ کِتھ پٲٹھۍ گُزٲرمُت ییٚتہِ زندگی، ییٚتہِ نَے کِہیٖنۍ، ژےٚ VIP ٲسٕکھ؟" دوٚپنکھ، "ییٚتہِ اوس محبت، ڈٮ۪کس اوس سیٚزر، مےٚ گوٚو محبتس برونٛٹھ کنہِ سٲرٕے دولت مٔشِتھ۔ اگر محبت آسہِ نا، ژٕ دِ أمِس ہاکھ، قسمِ خۄدا چھےٚ یہِ تابعدٲری، یہِ روزِ مطمئن۔ اگر ژٕ دۄہے انکھ شامس تُجہِ تہٕ کباب تہِ انکھ، مگر ڈٮ۪کہٕ آسی نہٕ سیوٚد، أمِس باسہِ امہِ کھۄتہٕ گرٛمُت بہتر۔" اس لیے یِم ژےٚ پنٕنۍ معاملات چھی، معاملات، أمِس چھُ مہرازس چھِ ونان عربی پٲٹھۍ زوج، چھِ حظ؟ یہِ حظ خاندارس چھِ ونان زوج، مگر شریعتن چھُ أکِس جایہِ لفظ کوٚرمُت استعمال أمِس متعلق عشیٖر، یعنی نبی پاک صلی اللہ علیہ وسلمو فرموو أکِس جایہِ، فرمووُکھ، مےٚ ہسا وُچھ معراجس پٮ۪ٹھ اکثر لڑکی، اکثر خاتوٗن وُچھ مےٚ یِم جہنمس منٛز۔ عرض آو کرنہٕ، کیازِ حظ؟ فرمووُکھ، تکثرون اللعن، یِم چھِ زیادٕ پانہٕ ؤنۍ، ییٚمہِ ساتہٕ یِم کتھٕ کران، یِم چھِ لعنت لفظ زیادٕ استعمال کران۔ توے یہِ لفظ استعمال کرنس پٮ۪ٹھ وُچھ مےٚ یِم جہنمس منٛز زیادٕ۔ دوٚیِم لفظ فرمووُکھ، ہاں، وتکفرون العشیرہ، یِم چھِ پننٮ۪ن خاندارن کُنہِ ساتہٕ دِل دُکھاوان، توے چھِ یِم جہنمس منٛز۔ اتٮ۪تھ چھُ لفظ عشیرہ ووٚنمُت پروردگار، یہِ رسول رحمتو کٔمِس؟ خاندارس۔ اختتام کرٕ بہٕ خاندارس۔ عشیرہ مطلب کیٛاہ گوٚو؟ عشیرہس منٛز چھُ لفظ 10ن ہُنٛد معنی۔ عشرہ چھُ ونان 10ن۔ 10س چھِ ونان عشرہ۔ اتٮ۪تھ کیازِ ووٚن رسول رحمت صلی اللہ علیہ وسلمو خاندارس عشیرہ؟ اتٮ۪تھ چھُ اشارٕ اکھ کوٚڑمُت عٲلمو، دپان عشیرہ مطلب گوٚو أمِس خاندارس گژھِ آسُن لڑکی ہٕنٛدِ برداشت کھۄتہٕ 10 گۄنہٕ زیادٕ برداشت۔ یوٗتاہ لڑکی برداشت آسہِ نا، امہِ کھۄتہٕ 10 گۄنہٕ گژھِ زیادٕ برداشت آسُن مہرازس۔ تہٕ اگر تٔمِس کوٗتاہ برداشت آسہِ، گۄڈٕ چھُ مےٚ وٕچھُن سُہ، تمہِ پتہٕ چھُ یہِ 10 گۄنہٕ برداشت پٲدٕ کرُن، تب جا کے آپ کی زندگی انشاءاللہ الرحمن سفل ہو جائے گی۔ وما علینا الا البلاغ المبین۔